آیتہٕ ذٔریعہٕ چھُ حضرت زہرا سلام اللہ علیہا سٕنٛز عصمت، تٔمۍ سُنٛد علم، تٔمۍ سُنٛد مقام ہدایت، تٔمۍ سُنٛد مقام شفاعت تہٕ تٔمۍ سٕنٛدۍ واریاہ مقامات چھِ اَمہِ سۭتۍ روشن گژھان۔ فقط تطہیرُکُے یوت مسلہٕ چھُنہٕ کینٛہہ، بلکہِ تمام فضٲیل تہٕ کمالات چھِ اَتھ آیَس منٛز چھُپمٕتۍ۔ اس لیے اللہ تعالیٰ ییٚمہِ ساتہٕ اہلِ بیتن ہٕنٛدِ طہارتُک اعلان چھُ کران، عجیب چیٖز چھُ، ترجمہٕ کرن والیو چھُ الگ الگ ترجمہٕ۔ سانیو سُنی بایو چھُ اَکہِ قٕسمُک ترجمہٕ کوٚرمُت، شیعہ چھِ کران بیٚیہِ قٕسمُک ترجمہٕ۔ بہٕ وَنو تۄہہِ دۄنوَے ترجمہٕ، پَتہٕ ؤنۍزیو تُہۍ مےٚ فرق کیٛاہ چھِ۔ سٲنۍ سُنی بٲے چھِ یِتھ پٲٹھۍ بَڑٕ احترام سان، یِم علمی اختلافات گژھن سارنٕے پاے۔ سٲنۍ سُنی بٲے چھِ اَتھ ترجمہٕ یِتھ پٲٹھۍ کران۔ تِم چھِ اَتھ یِتھ پٲٹھۍ ترجمہٕ کران، اے اہلِ بیت، اللہ تعالیٰ ہن چھُ ارادٕ کوٚرمُت، تۄہہِ کرِ، تۄہہِ اہلِ بیتن کرِ رجس و پلیدی نِش پاک، تۄہہِ کرِ تیُتھ پاک، یُتھ پاک کرنُک حق چھُ۔ یہِ چھِ کران تِم ترجمہٕ۔ شیعہ مفسر، شیعہ مترجم کیٛاہ ترجمہٕ چھِ کران؟ شیعہ چھِ کران بدل طریٖقہٕ۔ أسۍ چھِ ترجمہٕ کران، اے اہلِ بیتِ نبوت، اللہ تعالیٰ ہن چھُ ارادٕ کوٚرمُت، تۄہہِ اہلِ بیتن تھایہِ رجس و پلیدی نِش دوٗر، تۄہہِ تھایہِ تیُتھ پاک، یُتھ پاک تھاونُک حق چھُ۔ وۄنۍ کیٛاہ فرق چھِ سٲنِس ترجمس تہٕ تِہنٛدِس ترجمس؟ غور کوٚروٕ؟ شاید تۄہہِ کوٚروٕ نہٕ غور کینٛہہ، وۄنۍ کَرٕ بہٕ نَیہِ سَرٕ۔ بہٕ وَنہٕ تہِ اَصلی چیٖز ییٚتٮ۪تھ مےٚ اختلاف چھُ۔ تِم چھِ دَپان، سٲنۍ بٲے چھِ دَپان، اللہ تعالیٰ چھُ اِرادٕ کوٚرمُت تۄہہِ اہلِ بیتَن کَرِ پاک۔ أسۍ چھِ دَپان، اَمیُک ترجمہٕ چھُ، اللہ تعالیٰ چھُ اِرادٕ کوٚرمُت تۄہہِ اہلِ بیتَن تھاوِ پاک۔ تِم چھِ وَنان پاک کَرِ، یُتھ پاک کَرنُک حق چھُ۔ أسۍ چھِ دَپان پاک تھاوِ، یُتھ پاک تھاونُک حق چھُ۔ وۄنۍ کیٛاہ فرق چھِ؟ پاک کرنُک تہٕ پاک، مگر پاک کرنس تہٕ پاک تھاونس منٛز چھا فرق؟ کۭژاہ؟ زٔمیٖن آسمان فرق چھِ۔ کیٛاہ فرق چھِ؟ فرق چھِ یہِ زِ پاک چھُ یِوان سُہ چیٖز کرنہٕ یُس گۄڈٕ نجس آسہِ۔ پاک کٔرِو تُہۍ سُہ چیٖز یُس نجس آسہِ، مگر پاک تھاوو سُہ چیٖز یُس گۄڈٕنیتھٕے پاک۔ اگرے اہلِ بیت پاک کرو، تَمہِ مطلب گوٚو گۄڈٕ ٲس نجاست، اللہ تعالیٰ ہن کٔرۍ تِم تَمہِ نجاست نِش پاک۔ مگر أسۍ چھِ دَپان، یہِ نہ سا چھُنہٕ ترجمہٕ کینٛہہ۔ اللہ تعالیٰ چھُ دَپان، اہلِ بیت، تُہۍ ٲسِو گۄڈٕ پٮ۪ٹھے پاک، بہٕ تھاوو تُہۍ ہمیشہٕ پاک۔ یِم تِم ترجمہٕ کرن وٲلۍ چھِ، تِم تہِ چھِ عربی زانن وٲلۍ، چھِنہ؟ تِم تہِ چھِ عربی زانان۔ یِمو یورٕ ترجمہٕ کوٚر، تِم تہِ چھِ عربی زانان۔ یِم تہِ چھِ عرب زبانہِ پٮ۪ٹھ مٲہِر، ہُم تہِ چھِ عرب زبانہِ پٮ۪ٹھ مسلط۔ تیٚلہِ کیٛازِ چھُ یہِ اختلاف؟ اگر وۄنۍ اختلاف چھُ، تیٚلہِ کُس ترجمہٕ چھُ بہتر؟ صحیح ترجمہٕ کُس چھُ؟ ہُہ ترجمہٕ چھا کِنہٕ یہِ ترجمہٕ چھُ؟ کانٛہہ پاے گژھِ نا، کانٛہہ دٔلیٖل گژھِ نا آسٕنۍ زِ کُس ترجمہٕ چھُ بہتر؟ ہُہ ترجمہٕ چھا بہتر کِنہٕ یہِ ترجمہٕ؟ حضرت زہرا آیا پاک کرنہٕ کِنہٕ سُہ ٲس گۄڈٕ پٮ۪ٹھ پاک، سُہ آیا ہمیشہٕ پاک تھاونہٕ؟ یہِ چھُ وٕچھُن۔ قرآن کیٛاہ وَنان؟ دٔلیٖل کۄس چھِ سٲنِس ترجمس درست آسنٕچ دٔلیٖل کیٛاہ چھِ؟ مےٚ سۭتۍ چھُنا سٲری؟ تھوڑا علمی بحث چھُ تہٕ مگر عوٲمی بحث چھُ۔ بہٕ کرٕ تِتھ پٲٹھۍ پیش زِ لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ سمجھن، بُزرگ تہِ سمجھن۔ پٔرمٕتۍ لیکھمٕتۍ تہِ چھِ، تِم چھِ سمجھٲنی۔ دراصل یہِ کُس وَنہِ ہُہ ترجمہٕ چھا ٹھیٖک کِنہٕ یہِ ترجمہٕ چھُ ٹھیٖک؟ یِہے آیت وَنہِ، یِہے آیت کَرِ تھٔز۔ کۄس آیت؟ یِہے آیت تطہیر۔ تِکیٛازِ اَتھ آیتِ تطہیرس منٛز آمُت، "وَیُطَہِّرَکُم"، تۄہہِ کٔرِو پاک تطہیرا۔ یہِ تطہیرا کیٛاہ چھُ؟ یہِ چھُ تطہیرا مفعول مطلق۔ تۄہہِ کٔرِو پاک یا تۄہہِ تھایو پاک، یِتھ پٲٹھۍ پاک کرنُک حق چھُ یا پاک تھاونُک حق۔ مےٚ ما کوٚر، مےٚ کٔر کَمے کَتھ۔ پاک تھاونُک حق تہٕ پاک کرنُک حق۔ یہِ اللہ تعالیٰ یُس یہِ ٲخرس وَنان تطہیرا، پاک کرنُک حق۔ پاک کٔرۍ زِ تیُتھ یُتھ پاک یِوان چھُ کرنہٕ۔ پاک تھٲوۍ زِ تیوٗتاہ یوٗتاہ پاک تھاونہٕ چھُ یِوان۔ یہِ پاک تھاونُک حق یا پاک کرنُک حق یُس اللہ تعالیٰ چھُ وَنان تطہیرہس منٛز ٲخرس، یہِ کٔمۍ سُنٛد حق؟ یہِ چھا اہلِ بیتن ہُنٛد حق کِنہٕ یہِ چھُ خۄداے سُنٛد حق؟ أتی گژھِ فٲصلہٕ۔ اگر یہِ ترِ نا فِکرِ، یہِ کٔمۍ سُنٛد حق چھُ، پانے گژھِ فٲصلہٕ۔ ہُہ ترجمہٕ چھا ٹھیٖک کِنہٕ یہِ ترجمہٕ چھُ ٹھیٖک؟ أسۍ چھِ دَپان، یُتھ پاک کرنُک حق چھُ یا یُتھ پاک تھاونُک حق چھُ، مگر کٔمۍ سُنٛد حق؟ آیا خۄداے سُنٛد حق ہا کِنہٕ اہلِ بیتن ہُنٛد حق؟ ابتداہسٕے منٛز وَنان، "انما یرید اللہ"، ارادٕ کُس کران؟ یہِ کٔمۍ ارادٕ کوٚرمُت، اہلِ بیت کرہوکھ پاک یا تھاوہوکھ پاک؟ یہِ کٔمۍ سُنٛد ارادٕ؟ یرید اللہ، اللہ تعالیٰ سُنٛد ارادٕ۔ اگر اللہ تعالیٰ سُنٛد ارادٕ چھُ پاک کرُن یا پاک تھاوُن، پاک تھاونُک حق تہِ کٔمۍ سُنٛد چھُ تیٚلہِ؟ خۄداے سُنٛد۔ ارادٕ کرن وول خۄدا، تھاون وول یا کرن وول خۄدا، اس لیے حق تہِ کٔمۍ سُنٛد؟ خۄداے سُنٛد۔ بس اللہ تعالیٰ ہن دوٚپ، یِتھ پٲٹھۍ پاک کرنُک حق چھُ خۄداے سُنٛد، یِتھ پٲٹھۍ پاک تھاونُک حق چھُ خۄداے۔ وُنہِ تہِ ووٚن نہٕ مےٚ ہُہ ترجمہٕ چھا ٹھیٖک کِنہٕ یہِ ترجمہٕ چھُ ٹھیٖک۔ مگر تھوڑا چھُس سمجھاوان، سٹیپ باے سٹیپ۔ یوٗتاہ خۄداے سُنٛد حق چھُ تھاوُن یا کرُن۔ یہِ خۄداے سُنٛد حق کیٛاہ گوٚو؟ خۄداے سُنٛد حق یوٗتاہ تھاوُن چھُ یا کرُن چھُ، تَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، ییٖژاہ خۄدایَس قۄدرت چھِ پاک کرنٕچ یا پاک تھاونٕچ۔ تی گوٚو نا مطلب؟ یوٗتاہ خۄدا پاک ہیٚکہِ کٔرِتھ یا پاک ہیٚکہِ تھٲوِتھ۔ تہٕ خۄدا کوٗتاہ پاک ہیٚکہِ کٔرِتھ؟ خۄداے سٕنٛز قۄدرت کیٛاہ چھِ؟ پاک کرُن چھَنہٕ بٔڑ قۄدرت، پاک تھاوُن چھُ بٔڑ قۄدرت۔ قۄدرت کۄس چھِ؟ پاک ہیٚکِو تُہۍ تہِ کٔرِتھ۔ 10 چیٖز چھُو تۄہہِ نجس آسان، تِم چھِوا پاک کران کِنہٕ نہ؟ لباس آسان نجس، تیٚلہِ تَگیا پاک کرُن؟ تۄہہِ تَگوا پاک کرُن؟ چھُنہ؟ آبہٕ قطرٕ ترٛووُس، گوٚو پاک۔ کانٛہہ ظرف آسہِ، کانٛہہ بانہٕ آسہِ نجس، یہِ ہٮ۪کو أسۍ پاک کٔرِتھ کِنہٕ نہ؟ یہِ ہٮ۪کہٕ بہٕ تہِ کٔرِتھ۔ یہِ نجس آسہِ، تہِ چھِ میٲنۍ قۄدرت تہِ، تہِ چھِ أکِس لۄکٹِس بچہٕ سٕنٛز قۄدرت تہِ۔ یہِ لۄکُٹ بچہٕ تہِ ہیٚکہِ کُنہِ چیٖزس پاک کٔرِتھ۔ مگر اللہ تعالیٰ دپان، یوٗتاہ پاک کرنٕچ قۄدرت چھِ، یہِ قۄدرت چھِ انتہٲیی درجہٕ ونان۔ یہِ درجہٕ چھُنہٕ عوامس منٛز کینٛہہ، بلکہِ یہِ چھُ خۄدایس منٛز۔ اللہ تعالیٰ سُنٛد پاک کرنُک حق چھُ یہِ زِ گۄڈٕ پٮ۪ٹھے گژھن آسٕنۍ اہلِ بیت پاک۔ وۄنۍ گوٚو واضح، وۄنۍ چھا پاک کرُن قۄدرت کِنہٕ پاک تھاوُن چھُ قۄدرت؟ پاک تھاوُن چھُ قۄدرت۔ تہٕ اللہ تعالیٰ ہن یُس دوٚپ، "یُطہِّرَکُم تطہیٖرا"، اَمیُک مطلبٕے گوٚو، یہِ نہ حظ چھُنہٕ پاک کرُن کینٛہہ، یہِ ہٮ۪کہٕ ژٕ تہٕ بہٕ تہِ کٔرِتھ، یہِ حظ چھُ پاک تھاوُن، یُس فقط خۄدا ہیٚکہِ تھٲوِتھ۔ اللہ تعالیٰ ہن کٔرۍ یِم تِتھۍ خلق، یِم چھِ گۄڈٕ پٮ۪ٹھٕے پاک، یِم روزن ہمیشہٕ پاک۔ تہٕ حضرت زہرا سلام اللہ علیہا سٕنٛز پاکی ہُنٛد اعلان یُس ییٚتٮ۪تھ چھُ گژھان، یہِ چھُ یہِ پاکی زِ یہِ ہسا آیہِ دُنیاہَس منٛز پاک، تَوَے ووٚنہَس بتوٗل۔ یہِ ہسا آیہِ دُنیاہَس منٛز پاک، تَوَے ووٚنہَس زہرا۔ یہِ ٲس پاک، یہِ روزِ پاک، یہِ چھُ ہمیشہٕ پاک تہٕ طٲہِر تہٕ تطہیٖر۔ تہٕ اَمِچ ذِمہٕ دٲری کٔمۍ رٔٹ؟ انما یرید اللہ۔ ارادٕ کٔمۍ کوٚر اہلِ بیتن ہٕنٛدِ پاکی ہُنٛد؟ خۄداے۔ ذِمہٕ دٲری رٔٹ خۄداے۔ ذِمہٕ دٲری رٹن وول کُس چھُ؟ خۄدا۔ تُہۍ چھِو نا مُختٔلِف ذِمہٕ دٲری بٲگراوان، چھُو نا؟ مثلاً ییٚتہِ چھُ امام بار، امام بارُک لاؤڈ سپیکر، مایِک، یِم کارس نِش کوٗتاہ کٲنٛسہِ ذِمہٕ دٲری تھٲومٕژ، چھا تھٲومٕژ کِنہٕ نہ؟ فلٲنۍ چیٖزٕچ ذِمہٕ دٲری چھو تۄہہِ فلسطین، مٲلی ذِمہٕ دٲری چھو تھٲومٕژ پٲٹھۍ۔ تُہۍ چھِو تِمن تھاوان یِم یہِ کار ہٮ۪کن کٔرِتھ، ییٚمِس نہٕ لاوُڈ سپیٖکر پَیی آسہِ، ییٚمِس نہٕ کرنٹ پَیی آسہِ، ییٚمِس نہٕ جوڑُن آسہِ تگان، سُہ کرِ یہِ ذِمہٕ دٲری پوٗرٕ؟ گوٚو، ذِمہٕ دٲری پوٗرٕ کرنہٕ خٲطرٕ گژھِ آسُن سُہ یُس اتھ لایق۔ اہلِ بیتن ہٕنٛدِ ذِمہٕ دٲری ہٕنٛز، اہلِ بیتن ہٕنٛز پٲکی ہٕنٛز ذِمہٕ دٲری کٔمۍ رٔٹ؟ انما یرید اللہ، اللہ تعالیٰ۔ دراصل چھُ اللہ تعالیٰ ہن قرآنِ مجیدس منٛز دۄن چیٖزن پاک تھاونُک اعلان کوٚرمُت۔ کٔژن؟ دۄن۔ دوٚپُن چھُن، زٕ چیٖز روزن پاک، زٕ چیٖز تھاووکھ ہمیشہِ پاک۔ زٕ۔ اکھ گوٚو اہلِ بیت، انما یرید اللہ، اہلِ بیت۔ اکھ گوٚو اہلِ بیتن ہٕنٛز پاکی ہٕنٛز ذِمہٕ دٲری، امیُک اعلان۔ اکھ گوٚو اہلِ بیت، بیٚیہِ گوٚو بیت۔ دوٚیِم کیٛاہ چھُ؟ بیت کیٛاہ گوٚو؟ گرٕ۔ کٔمۍ سُنٛد گرٕ؟ خۄداے سُنٛد گرٕ۔ کُس گرٕ؟ خانہ کعبہ۔ گوٚو اللہ تعالیٰ ہن چھُ قرآنِ مجیدس منٛز ووٚنمُت، زٕ چیٖز تھاوَکھ بہٕ پاک۔ اکھ ہسا گوٚو اہلِ بیت، بیٚیہِ گوٚو بیت، یعنی میون گرٕ، خانہ کعبہ۔ دۄنوٕنی ہٕنٛز تھاو۔ مگر تھوڑا چھِ فرق۔ دۄن ہٕنٛز چھُنہٕ طہارتُک اعلان کوٚرمُت، مگر فرق چھِ۔ فرق کیٛاہ چھِ؟ اَتہِ چھِ اَکہِ پاک تھاونٕچ ذِمہٕ دٲری رٔٹ خۄدایَن پانَس۔ کٔمِس ذِمہٕ دٲری رٔٹ پانَس؟ اہلِ بیتَن ہٕنٛز طہارت۔ یہِ رٔٹ اللہ تعالیٰ ہَن ذِمہٕ دٲری کٔمِس؟ پانَس۔ تہٕ پننہِ گَرِچ ذِمہٕ دٲری، تَمِچ طہارتٕچ ذِمہٕ دٲری کٔمِس دِژٕن؟ سۄ دِژٕن نبیَن۔ 124,000 نبی سوٗزٕنۍ، تِمن نبیَن تھٲوٕن ذِمہٕ دٲری، تۄہہِ چھُو میون گرٕ پاک تھاوُن۔ پانہٕ رٔٹٕن پاک تھاونٕچ ذِمہٕ دٲری اہلِ بیتَن ہٕنٛز، نبیَن دِژٕن پاک تھاونٕچ ذِمہٕ دٲری کَمِچ؟ بیتٕچ۔ قرآنِ مجیٖد چھُنہ وَنان، سورہ بقرہس منٛز چھُ قرآنِ مجیٖد وَنان، یُتھُے حضرت ابراہیم تہٕ اسماعیل اوس خانہ کعبہ چہِ دیوارٕ کھالان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔ اے، کر وقت سُہ یاد، ییٚمہِ ساتہٕ ابراہیم تہٕ اسماعیل خانہ کعبہ چہِ دیوارٕ اوس کھالان، تِمو اوس تَمہِ ساتہٕ اَتھٕ تُلمُت، تِم ٲسۍ دَپان، خۄدایا، سٲنۍ یہِ عمل کر قبوٗل، ژٕ چھُکھ بوزَن وول تہٕ زانَن وول۔ بس یہِ گرٕ کٔمۍ بنوو؟ خانہ کعبہ سُے کٔمۍ بنوو؟ قرآنِ مجیٖد دپان، تعمیٖرِ نو کٔر، جدیٖد تعمیٖر کٔرٕس کٔمۍ؟ ابراہیمن تہٕ اسماعیل۔ بنوو کٔمۍ؟ گۄڈٕنیتھ کٔمۍ بنوو؟ یُتھُے حضرت آدم سوٗزُکھ یتھ زٔمیٖنس پٮ۪ٹھ، حضرت آدمس دِژٕکھ گۄڈٕنِچ ذِمہٕ دٲری اللہ تعالیٰ ہن، دوٚپنس، گۄڈٕ پننہِ گرِ برونٛہہ بناو گۄڈٕ میون گرٕ۔ وُنہِ اوس نہٕ حضرت آدمن پنُن گرٕ بنوومُت کینٛہہ، اللہ تعالیٰ ہن دوٚپنس، گۄڈٕ بناو دُنیاہس منٛز کٔمۍ سُنٛد گرٕ؟ میون گرٕ۔ اس لیے قرآنِ مجیٖد وَنان، "إِنَّ أَوَّلَ بَيْتٍ وُضِعَ لِلنَّاسِ لَلَّذِي بِبَكَّةَ"۔ گۄڈٕنیُک گرٕ یُس زٔمیٖنس پٮ۪ٹھ لُکن خٲطرٕ آو بناونہٕ، سُہ کُس چھُ؟ سُہ چھُ سُے گرٕ یُس مکس منٛز چھُ، یعنی خانہ۔ حضرت آدمن بنوو خانہ کعبہ۔ ییٚمہِ ساتہٕ حضرت آدمن خانہ کعبہ بنوو، أمِسٕے حضرت آدمس آیہِ ذِمہٕ دٲری دِنہٕ، "اے آدم، ژےٚ بنووُتھ خانہ کعبہ، ژےٚ بنووُتھ میون گرٕ، وۄنۍ تھٲیزِ یہِ پاک۔" تھٲو کٔمِس ذِمہٕ دٲری؟ نبیَس۔ اَمہِ پتہٕ آو حضرت نوح، نوحس تھٲوٕکھ ذِمہٕ دٲری، وۄنۍ کیٛاہ چھُ ژےٚ کرُن؟ وۄنۍ ہا چھُ میون گرٕ بنٲیِتھ، وۄنۍ کیٛاہ کر ژٕ؟ وۄنۍ تھٲیزٮ۪ن یہِ پاک۔ حضرت نوح سٕنٛدِس زمانس منٛز آو سہلاب، آو نا؟ سُہ بوٚڑ طوٗفان آو۔ سُہ آب کۭتِس کالس روٗد پوٗرٕ زٔمیٖنس پٮ۪ٹھ؟ ؤری وادن۔ اَتہِ بچیا کانٛہہ عمارت؟ یہِ خانہ کعبہ چہِ دیوار پیٚیہِ پتھر۔ روٗد اتھ نا سہلابس منٛز ختم گوٚو۔ پتہٕ آو حضرت ابراہیمس یِہوٚے اعلان کرنہٕ، یہِ دیوار کھالنا نَیہِ سرٕ۔ اس لیے حضرت ابراہیمن بنوو نہٕ کینٛہہ، ابراہیمن کٔر تعمیٖرِ نو۔ بُنیاد ٲس کٔم ترٲومٕژ؟ حضرت آدم۔ توے اللہ تعالیٰ دپان، ییٚمہِ ساتہٕ ابراہیم تہٕ اسماعیل اوس اتھ دیوارٕ کھالان، تِم ٲسۍ تمہِ ساتہٕ دُعا منٛگان۔ گوٚو نَیہِ سرٕ بنوو خانہ کعبہ کٔمۍ؟ ابراہیم تہٕ اسماعیل علیہ السلام۔ ییٚمہِ ساتہٕ یِمو بنوو، وۄنۍ چھُکھ اللہ تعالیٰ دپان، وۄنۍ کٔرِو مےٚ سۭتۍ وعدٕ۔ وۄنۍ بنووُ تۄہہِ گرٕ نَیہِ سرٕ، وۄنۍ کٔرِو وعدٕ۔ وَعَهِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَا بَيْتِيَ لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ۔ اسہِ ہسا ہیوٚت عہد و پیمان، اسہِ ہیوٚت وعدٕ ابراہیمس تہٕ اسماعیلس۔ تہِ تھاوَن تحیا بیتی، تِم تھاوَن میون گرٕ پاک۔ گرٕ چھُ پاک گۄڈٕ پٮ۪ٹھَے، مگر آیندٕ چھُ پاک تھاوُن کٔمِس؟ وۄنۍ ابراہیمس تہٕ اسماعیل۔ کمن خٲطرٕ چھُ پاک تھاوُن؟ للطائفین والعاکفین والرکع السجود، طواف کرن والٮ۪ن خٲطرٕ، اعتکاف کرن والٮ۪ن خٲطرٕ، رکوع کرن والٮ۪ن خٲطرٕ تہٕ سجدٕ کرن والٮ۪ن خٲطرٕ تھاوَن پاک میون گرٕ۔ وۄنۍ کٔمِس دِژٕکھ ذِمہٕ دٲری؟ نبیَن۔ ابراہیم اسماعیلس پتہٕ یِم تہِ نبی روٗدۍ یِوان، ہر نبیَس دیُت اللہ تعالیٰ ہن ذِمہٕ دٲری، ژےٚ چھُے میون گرٕ پاک تھاوُن۔ بس دۄن چیٖزن ہٕنٛدِ پاکی ہٕنٛز ذِمہٕ دٲری چھِ اللہ تعالیٰ رٹان، یہِ حض اعلان کران۔ اکھ گوٚو اہلِ بیت، بیٚیہِ گوٚو خانہ کعبہ۔ اہلِ بیتن ہٕنٛز ذِمہٕ دٲری کُس رٹان؟ خدا۔ خانہ کعبہ ذِمہٕ دٲری کُس رٹان؟ انبیاء۔ دۄنوَے روٗدا پاک؟ نبیَن دوٚپُکھ، خانہ کعبہ تھٲیزیو، گرٕ تھٲیزیو پاک۔ اتھ منٛز آیا نجاست ژاننہٕ؟ ژانیا بُتھ، ژٲنِکھ نا بُتھ؟ پۄتٕلۍ ژٲنِکھا اتھ منٛز کِنہٕ نہ؟ پۄتٕلۍ ییٚمہِ ساتہٕ ژٲنِکھ، پۄتٕلۍ چھا نجس کِنہٕ نہ؟ گوٚو نجاست ژٲنِکھا اتھ گرس منٛز کِنہٕ نہ؟ گوٚو اتھ گرس منٛز آیہِ نجاست ژاننہٕ۔ اس لیے پیغمبرن ییٚمہِ ساتہٕ فتح مکہ وِزِ مکہ فتح کوٚر، گۄڈٕنِچ کٲم دوٚپُکھ، پیغمبر ژٕ کیٛاہ کرکھ؟ گۄڈٕنِچ کٲم کرکھ یہِ، اَژھ سا اتھ خانہ کعبس منٛز، اتہِ چھُ یہِ بُت، یِم دۄد، یِم پھٕٹراوِ لگاو نٮ۪بر۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ 10 ہجری منٛز مکہ معظمہ فتح کران، 10,000 ہُنٛد لشکر ہٮ۪تھ مکس پٮ۪ٹھ وار، پتہٕ ییٚمہِ ساتہٕ مکہ فتح کوٚرُن، گۄڈٕنیتھٕے ژاو خانہ کعبس منٛز۔ حضرت علی علیہ الصلوۃ والسلامن اوٚن سۭتۍ، دوٚپنس، یا علی، ژٕ کھس میانٮ۪ن شانن پٮ۪ٹھ، یِم سٲری بُت چھِ پھٕٹراوٕنۍ، یِم سٲری بُت پھٕٹرٲوۍ، یِم چھٔکِن خانہ کعبہ نٮ۪بر، خانہ کعبہ کھووُن پاک۔ وۄنۍ کیٛاہ توٚروٕ تۄہہِ فِکرِ؟ اَکی ذِمہٕ دٲری رٔٹ خۄدایَن، بیٚیہِ ذِمہٕ دٲری تھٲوٕکھ نبیَن۔ مگر نبیَن ییٚمہِ ذِمہٕ دٲری تھٲوٕکھ، تَتھ منٛز ژونُکھ نجاست۔ مگر خۄدایَن ییٚمہِ ذِمہٕ دٲری رٔٹ، دُنیا گٔژھتن اَکہِ جایہِ پٮ۪ٹھٕ دوٚیمہِ جایہِ، دُنیا گٔژھتن اَکہِ طرفہٕ پٮ۪ٹھٕ دوٚیمِس طرفَس۔ خبر کۭتیٛاہ اعتراض کٔرتن، خبر کۭتیٛاہ اشکالات کٔرتن، مگر کٲنٛسہِ ہیٚژ نہٕ از تانٮ۪تھ اہلِ بیتن ہٕنٛدِس طہارتس پٮ۪ٹھ اوٚنٛگُج تُلِتھ۔ تِکیٛازِ اَمِچ ذِمہٕ دٲری چھُ رَٹان پانہٕ خۄدا۔ اَکھ صلوات پٔرِو۔ گوٚو اہلِ بیتن ہٕنٛز طہارتٕچ ذِمہٕ دٲری رٔٹ خۄدایَن، اَتھ پٮ۪ٹھ ہیوٚک نہٕ کٲنٛسہِ اوٚنٛگُج تُلِتھ کٲنٛسہِ۔ حضرت زہرا سٕنٛدِس طہارتس پٮ۪ٹھ تُلیا کانٛہہ اوٚنٛگُج؟ اَمہِ معصومیٖنن پٮ۪ٹھ تُلا کٲنٛسہِ اوٚنٛگُج تِہنٛدِس طہارتس پٮ۪ٹھ، تِہنٛدِس عصمتس پٮ۪ٹھ؟ نہ۔ تِکیٛازِ ذِمہٕ دٲری چھِ رٔٹمٕژ پانہٕ خۄدایَن۔ ییٚمہِ ساتہٕ ذِمہٕ دٲری رٔٹٕن، یہِ چھُ روزِ پاک، یہِ چھُ روزِ ہمیشہِ پاک۔ اَمیُک اعلان چھُ یِوان کرنہٕ۔ مگر ییٚمہِ ساتہٕ اعلان یِوان کرنہٕ، مرکزِ طہارت تہٕ مرکزِ تطہیر چھِ بناوان اللہ تعالیٰ حضرت فاطمہ زہرا سلام اللہ علیہا۔ مرکز چھُ بناوان فاطمہ۔ حالانکہ اَتہِ اوس رسول خدا صلی اللہ علیہ وسلم، تٔمۍ سۭتۍ کھوٚت تھوٚد۔ اَتہِ اوس امیر المومنین، تٔمۍ سۭتۍ کھوٚت واریاہ تھوٚد۔ مگر اللہ تعالیٰ توتہِ مرکز کٔمِس بناو؟ حضرت زہرا سلام۔ اتھ آیت تطہیرس متعلق چھِ مختلف حدیث۔ یہِ کتہِ گوٚو نٲزِل، کِتھ پٲٹھۍ گوٚو نٲزِل، مختلف حدیث۔ اکھ حدیث چھُ حضرت ام سلمہ رضی اللہ عنہا، سُہ دپان میٲنِس گرس منٛز گٔے نٲزِل۔ بیٛاکھ حدیث چھُ حضرت عائشہ رضی اللہ عنہا، سُہ دپان میٲنِس گرس منٛز گٔے نٲزِل۔ بیٛاکھ حدیث چھُ حضرت فاطمہ زہرا سلام اللہ علیہا، سۄ دپان میٲنِس گرس منٛز۔ مگر ترٛٮ۪نوٕنی منٛز چھُ اکھ قدرِ مشترک، ترٛٮ۪نوٕنی حدیثن منٛز چھُ یہِ زِ یہِ آیہِ گٔے تَمہِ ساتہٕ نٲزِل، ییٚمہِ ساتہٕ پیغمبرن ژادرِ منٛز پنجتنِ پاک رٔٹۍ۔ فرق چھِ یہِ زِ حضرت عائشہ دپان میٲنِس گرس منٛز گٔے یِم ژادرِ تل جمع، حضرت فاطمہ زہرا میٲنِس گرس منٛز۔ تہٕ أسۍ چھِ زیادٕ تر یہِ حدیث، یُس نا یہِ روایت یۄس چھِ آیت تطہیر چہِ نزولٕچ، یہِ چھِ أسۍ پران کتھ حدیث منٛز؟ حدیث کساہس منٛز۔ کسا کیٛاہ گوٚو؟ ژادر، ژادرِ ہُنٛد حدیث۔ سۄے ژادر، ژادرِ تطہیر یۄس حضرت زہرا سٕنٛز ژادر۔ مےٚ چھُنہٕ وٕنکیٚس حدیث کسا تۄہہِ برونٛہہ کَنہِ پَرُن۔ مگر یہِ چھُنہٕ تۄہہِ بوٗزمُت۔ حضرت زہرا ٲس پننِس گرس منٛز، اورٕ ژاو پیغمبر، پیغمبر دوٚپمَس، مےٚ چھُ باسان ضعف، مےٚ چھُ باسان کمزوری، ژےٚ چھے سۄ یمنی ژادر، سۄ والہٕ ہا بہٕ۔ حضرت زہرا أنۍ یمنی ژادر، ترٛٲوٕن رسول خدا صلی اللہ علیہ وسلم پٮ۪ٹھ، پیغمبر بیوٗٹھ آرامس۔ پیغمبر ییٚمہِ ساتہٕ آرامس، کینٛژھا کال پتہٕ ژاو امام حسن مجتبیٰ، تٔمِس آیہِ پننِس بٕڈِ بب سٕنٛز خوشبوٗ، تٔمۍ پرٛژھ ماجہِ، ماجہِ دوٚپنس، سُہ چھُے ژادرِ تل۔ یہِ گوٚو ژادرِ نِش، أمۍ ہیوٚت اجازت، یہِ تہِ ژاو ژادرِ تل۔ کینٛژھو کالہٕ پتہٕ آو امام حسین، سُہ تہِ ژاو ژادرِ تل۔ اگر تۄہہِ منٛز کانٛہہ بُزرگ، اگر تۄہہِ منٛز کانٛہہ بُزرگ، تٔمِس باسہِ کمزوری، تٔمِس باسہِ ضعف، سُہ رَٹہِ ژادر گرس منٛز، مان ژٕ بچہِ تہِ اژان تٔمِس بٕڈِ ببس ژادرِ تل، چھا اژان؟ ما چھا اژان؟ چلو، بچہِ چھُ، بچہِ ما اژن۔ حضرت زہرا دپان، کینٛژھا کال آو حضرت علی تہِ، سُہ تہِ ژاو۔ بٔڑۍ تہِ چھا تیٚلہِ اژان؟ بٔڑۍ ما چھِ اژان؟ یُتُے یوت نہٕ، حضرت زہرا دپان، ییٚمہِ ساتہٕ یِم ژۄنوَے ٲسۍ ژادرِ تل، بہٕ تہِ گٔیَس، مےٚ دوٚپمَس، یا رسول اللہ، مےٚ تہِ اجازت، بہٕ تہِ اژٕ۔ حضرت زہرا تہِ ژاے اَتھ۔ گوٚو پانٛژوَے ژاے کَتھ تل؟ یہِ چھا کُنہِ جایہِ گژھان کُنہِ گرس منٛز؟ سٲری بٲژ آسان أکِس ژادرِ تل، کٲنٛسہِ باسہِ کمزوری، کٲنٛسہِ باسہِ ضعف، پتہٕ آسان سٲری ژادرِ تل۔ چھا کُنہِ گرس منٛز گژھان؟ ما چھُ گژھان۔ اَتٮ۪تھ کیٛازِ گوٚو؟ أتی چھِ تران فِکرِ، دراصل آیہِ تطہیر کہِ نزول خٲطرٕ چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم زمینس پٮ۪ٹھ اکھ محفل سجاوان، اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ محفل سجاوان۔ قرآنس منٛز کۭژاہ آیتہٕ؟ عام چھِ یِوان وننہٕ 6660۔ چھےٚ یِوان عام وننہٕ۔ مگر ییٖژاہ چھَنہٕ کینٛہہ، اَمہِ کھۄتہٕ کَمٕے پَہَن چھِ۔ یِم 6500 آیتہٕ یِم چھِ، کُنہِ کہِ نزوٗل خٲطرٕ آو نہٕ یُتھ ماحولا بناونہٕ کینٛہہ، یُتھ آیہِ تَتھ۔ کُنہِ کہِ نزوٗل خٲطرٕ آیہِ نہٕ محفل سجاونہٕ کینٛہہ، یِتھ پٲٹھۍ آیہِ تَتھ۔ آیہِ تطہیر کہِ نزوٗل خٲطرٕ آیہِ عرشس پٮ۪ٹھ تہِ محفل سجاونہٕ، فرشس پٮ۪ٹھ تہِ، آسمانس پٮ۪ٹھ تہِ تہٕ زمینس پٮ۪ٹھ۔ آسمانس پٮ۪ٹھ سجو خداین، زمینس پٮ۪ٹھ سجو رسول خدا صلی اللہ علیہ وسلم۔ رسول خدا صلی اللہ علیہ وسلم سجو نا یِتھے پٲٹھۍ، سٲری ژٲنۍ بٲژ، سٲری کتھ پٮ۪ٹھ؟ ژادر۔ پانٛژوَے ژادر۔ حضرت زہرا سلام اللہ علیہا دپان، فلما اکتملنا جمیعا تحت الکساء، ییٚمہِ ساتہٕ أسۍ سٲری اتھ ژادرِ تل آے، میٲنۍ بابن ہسا، أسۍ ٲسۍ ژادرِ تلٕے، سٲری ٲسۍ ژادرِ تل، میٲنۍ بابن تُل ژادرِ ہٕنٛدۍ زٕ کوٗن تھوٚد، اتھٕ سۭتۍ کوٚرُن اشارٕ، اونٛگجہِ سۭتۍ کوٚرُن، دٔچھنہِ اونٛگجہِ سۭتۍ کوٚرُن اشارٕ کوکُن؟ آسمانس کُن۔ پتہٕ دوٚپُن پروردگارس، یہِ کتٮ۪تھ چھُ پیغمبر ونان؟ یہِ کتٮ۪تھ چھُ؟ ژادرِ، زن پانٛژوَے چھِنا ژادرِ تل۔ ژادرِ تل چھِ پیغمبر، ژادرِ تل چھِ فاطمہ زہرا، ژادرِ تل چھِ پنجتنِ پاک۔ پیغمبر چھِ ژادرِ تلٕے اونٛگجہِ ہُنٛد اشارٕ، دٔچھنہِ اونٛگجہِ ہُنٛد اشارٕ تُلِتھ کیٛاہ؟ خۄدایَس وَنان، اللهم هؤلاء أهل بيتي وخاصتي وعامتي، لحمهم لحمي، دمهم دمي، يؤلمني ما يؤلمهم ويحزنني ما يحزنهم، أنا حرب لمن حاربهم وسلم لمن سالمهم، إنهم مني وأنا منهم۔ پیغمبر اکرم صلی اللہ علیہ وسلم کیٛاہ وَنان حدیثس منٛز؟ اَتٮ۪تھ وَنان، یُتھُے ژادرِ تل چھُ اشارٕ کوٚرُن اونٛگجہِ سۭتۍ آسمانس۔ پروردگارا، یِم چھے پَے کم چھِ، یِم ژادرِ تل چھِ۔ پروردگارا، یِم چھِ میٲنۍ اہلِ بیت، میٲنۍ پیغمبر سٕنٛدۍ اہلِ بیت۔ وخاصتي وعامتي، یِم چھِ میٲنۍ خاص، یِم چھِ میٲنۍ عٲمی۔ لحمهم لحمي، دمهم دمي۔ یِہُنٛد ماز گوٚو مےٚ پیغمبر سُنٛد ماز، یِہُنٛد خوٗن گوٚو مےٚ پیغمبر سُنٛد خوٗن۔ یُس یِمن سۭتۍ صلح کرِ، تٔمۍ کوٚر مےٚ سۭتۍ صلح۔ یُس یِمن سۭتۍ لڑٲے کرِ، تٔمۍ کٔر۔ یُس یِمن خۄش تھایہِ، تٔمۍ تھوونس بہٕ پیغمبر خۄش۔ یُس یِمن اذیت واتنایہِ، تٔمۍ واتنوو مےٚ پیغمبرس اذیت۔ پروردگارا، بہٕ چھُسے یِہنٛدِ سۭتۍ تہٕ یِم چھِ میانہِ سۭتۍ۔ یہِ چھُ پیغمبر وَنان کٔمِس؟ خۄدایَس۔ پروردگارا، یِم چھِ میٲنۍ۔ حضرت زہرا چھِنا یہِ نقل کران۔ یہِ فخر یُس پیغمبر چھُ وَنان، یہِ کٔمۍ ووٚن اَسہِ تام؟ اَسہِ تام کٔمۍ واتنوو؟ اَسہِ تام ووت حضرت زہرا۔ سۄے چھِنہ ژادرِ تل۔ تٔمی دوٚپ پیغمبرن ووت، أسۍ ما ژاے ژادرِ تل، اَسہِ ما چھِ پَے۔ ژادرِ تل چھِ حضرت زہرا، تٔمۍ دوٚپ میٲنۍ بابن ہسا ووٚن یِتھ پٲٹھۍ۔ سۄ چھِ ژادرِ تل، سۄ چھِ وَنان۔ تُہۍ سٲری چھِو وٕنکیٚنَس کَتہِ؟ امام بارس منٛز چھِو نا؟ تُہۍ سٲری چھِو ہیٚکِو ممبرس پٮ۪ٹھ۔ تۄہہِ چھا پَے تُہنٛدِس گرس منٛز کیٛاہ چھُ گژھان؟ تُہۍ ہیٚکِو ییٚتیُک حال ؤنِتھ، ہیٚکِو نا ؤنِتھ؟ ہیٚکِو نا سارنٕے مُتعلِق ؤنِتھ، فلٲنۍ چھِ یِتھ پٲٹھۍ کران، فِستٲنۍ چھِ یِتھ پٲٹھۍ کران؟ تُہۍ ہیٚکِو ؤنِتھ گرِکِس مُتعلِق کینٛہہ وٕنکیٚنس تَتہِ کیٛاہ چھُ گژھان؟ ما ہیٚکِو ؤنِتھ۔ ہتہٕ تُہۍ ہیٚکِو ؤنِتھ نیٚبرٕ کَنہِ کیٛاہ چھِ سڑکہِ پٮ۪ٹھ گژھان، یَتھ کوچَس منٛز کیٛاہ چھُ گژھان؟ ہیٚکِوا ؤنِتھ؟ اصل بہٕ چھُس نا تۄہہِ برونٛہہ کَنٮ۪تھ، مےٚ چھا پَے پٔتۍ کِنۍ کیٛاہ چھُ گژھان؟ کیٛازِ؟ تِکیٛازِ ہر اِنسان سٕنٛز نظر چھِ محدوٗد۔ أسۍ ییٚتیُک چھِ تَتہِ کُے حال ؤنِتھ۔ بیٚیہِ جایہِ ہُنٛد حال ہٮ۪کو نہٕ أسۍ ؤنِتھ، ما ہٮ۪کو؟ أسۍ ییٚتٮ۪تھ چھِ، کَمیُک حال ہٮ۪کو ؤنِتھ؟ تَتہِ۔ حضرت زہرا سلام اللہ علیہا کَتہِ چھِ؟ عظمت زہرا چھُنہ سمجھی۔ حضرت زہرا کَتہِ چھُ؟ کَتہِ چھُ؟ ژادرِ تَل چھُنہ؟ سۄ کَتیُک حال ہیٚکہِ ؤنِتھ؟ ژادرِ تَل۔ مگر حضرت زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ تِمن ژادرِ تَل گٔے، یِتھ پٲٹھۍ میٲنۍ بابن ووٚن، یِتھے پٲٹھۍ اَمے پتہٕ وَنان، وقال اللہ، خۄدایَن ووٚن عرشَس پٮ۪ٹھ۔ فِکرِ توٚرُن کیٛاہ، ما توٚرُن؟ أتی وَنان ژادرِ تَل کیٛاہ گوٚو، أتی وَنان عرشَس پٮ۪ٹھ کیٛاہ گوٚو۔ یہِ چھِ حضرت زہرا سلام اللہ علیہا سٕنٛز نظر، أتی چھِ ژادرِ ہُنٛد حال بیان کران، أتی چھِ عرشُک حال بیان کران۔ یِہٕنٛز نظرٕ چھَنہٕ محدوٗد آسان کینٛہہ۔ یُتھ تُہۍ یِمن پانس سیوٚد زٲنِو، ہے، اَسہِ چھُ اوٚڑ پَے، یِمن چھا، باقی چھَم نہٕ پَے کینٛہہ، شاید یِم تہِ ما آسن یِتھی۔ نہ، أڑۍ چھِ سمجھان تہِ یِمن یُتھُے۔ پننی، أڑۍ چھِ سمجھان یِمن یِتھُے۔ یِمن چھِ أکِس زمانٕچ پَے، دوٚیمِس زمانس چھَنہٕ تِم پَے۔ یِمن چھِ أکِس جایہِ ہٕنٛز پَے، دوٚیمِس جایہِ ہٕنٛز چھَکھ نہٕ پَے۔ یِمن چھِ محدوٗد کران زمانس تہٕ مکانس تام۔ یِمن ہٮ۪کن نہٕ، اہلِ بیت اطہارن ہٮ۪کن نہٕ زمان تہٕ مکانٕکۍ حدوٗد محدوٗد کٔرِتھ کینٛہہ۔ یِم چھِنہٕ أکِس جایہِ ہٕنٛدۍ کینٛہہ۔ یِم چھِنہٕ اَکہِ وقتٕکۍ کینٛہہ۔ کانٛہہ دَپہِ یِم آسن فلٲنۍ جایہِ، بیٚیِس جایہِ ہٕنٛز چھَکھ نہٕ پَے۔ کانٛہہ دَپہِ یِم چھِ فلٲنۍ زمانس منٛز، بیٚیِس زمانٕچ چھَکھ نہٕ پَے۔ یہِ چھُنہٕ۔ زمان تہٕ مکان ہیٚکہِ نہٕ یِمن محدوٗد کٔرِتھ۔ ہیٚکیٛاہ کٔرِتھ؟ حضرت علی علیہ الصلوۃ والسلام اوس نا ونان، عام اوس نا ونان، یُتھُے ممبرس پٮ۪ٹھ اوس گژھان، پتہٕ اوس دپان، "سلونی، سلونی قبل ان تفقدونی"، ہے، پرٛژھوٕ مےٚ، سوال کٔرِو مےٚ، اَمہِ برونٛہہ زِ بہٕ نیرٕ، پتہٕ نہ ہیٚکِو نہٕ سوال مےٚ کٔرِتھ۔ لُکھ کیٛاہ سوال ٲسۍ کران؟ اورٕ یورٕ سوال ٲسۍ کران، بہٕ کُس تام اوس دپان، ہے، وَن سا مےٚ کۭتیاہ ما سوال چھُ؟ یِتی سوال ٲسۍ کران۔ حضرت علی سٕنٛدِس علمس تُلُکھ نہٕ فٲیدٕ کینٛہہ۔ اَکہِ ساتہٕ ووٚن حضرت علیَن، "سلونی، سلونی"، برونٛہہ کَنہِ اوس اکھ نفر، أمۍ دوٚپنَس، "یا علی، مےٚ دِ تہٕ أکِس سوالَس جواب۔" دوٚپنَس، "وَن سا۔" دوٚپنَس، "مےٚ وَن حظ، جبریٖل کَتہِ چھُ؟ وٕنکیٚنَس کَتہِ چھُ جبریٖل؟ وٕنکیٚس کَتہِ چھُ جبریٖل؟" حضرت علیَن ترٛٲو اکھ نظر دٔچھِنۍ کِنۍ، بیٛاکھ نظر کھووٕرۍ کِنۍ، دوٚپنَس، "انت جبریٖل، ژٕے حظ چھُکھ جبریٖل۔" یہِ اوس جبریٖل ہُمن سمجھاونہٕ خٲطرٕ۔ یِم ٲسۍ نا وَنان، سٲنۍ مَس وال کۭتیٛاہ چھِ، سٲنِس گرس منٛز کیٛاہ چھُ روٚنمُت، گاے کیٛاہ زاو، یِم ٲسۍ نا یِمے سوال کران۔ تِمن سمجھاونہٕ خٲطرٕ، ہے، وٕچھِو، یہِ کُس چھُ؟ کوٚر جبریٖل آو سوال کرنہِ۔ وۄنۍ چھُ دَپان جبریٖل، مےٚ امیر المومنین علیہ السلام، دوٚپُس، یا علی، ژٕ وَن حظ، ژےٚ کِتھ پٲٹھۍ توٚرُے فِکرِ بٕے چھُس جبریٖل؟ دوٚپنَس، دٔچھِنۍ تہٕ کھووٕرۍ ترٛٲوٕم نظر، 18,000 عالمن منٛز کٔرٕم نظر، کُنہِ جایہِ آو نہٕ جبریٖل اَتھِ، ژےٚ کُن ترٛٲوٕم نظر، ژٕے چھُکھ جبریٖل۔ گوٚو، یِم ہٮ۪کوکھ نہٕ محدوٗد کٔرِتھ۔ یِمن آسہِ أکِس جایہِ ہٕنٛز پَے، دوٚیمِس جایہِ ہٕنٛز چھَنہٕ یِمن پَے۔ نہ، نہ۔ أڑۍ چھِنہ اعتراض تہِ کران اَسہِ، أڑۍ جوان چھِ درٛامٕتۍ، تِمو چھِ ژور کِتابہٕ پَرِمَژٕ، تِم چھِ اَسہِ اعتراض کران، دَپان، ہے، حضرت زہرا سلام اللہ علیہا کَتہِ وٲژ کربلا؟ پیغمبر کِتھ پٲٹھۍ واتہِ ہا کربلا؟ اَسہِ چھِ مُخٲلِف تہِ وَنان، دَپان، ہے، تُہۍ چھِو وَنان یا علی مدد، یا علی مدد، سُہ کَتہِ واتیو تۄہہِ ہر جایہِ؟ تُہۍ چھِوا یَپٲرۍ وَنان یا علی مدد کِنہٕ نہ؟ دَپان، سُہ کَتہِ واتہِ ہر جایہِ؟ کیٛازِ؟ اگرے وٕنی کانٛہہ ییٚتہِ وَنہِ نا کھَنہٕ پٮ۪ٹھَس منٛز یا علی مدد، شاید ہُتہِ سرینگرس منٛز تہِ آسہِ وٕنی کانٛہہ وَنان، ہُتہِ ہندوستانس منٛز، ہُتہِ پٲکِستانس منٛز تہِ آسہِ وٕنی کانٛہہ وَنان یا علی، ہُتہِ ایرانس منٛز، ہُتہِ عراقس منٛز تہِ آسہِ کانٛہہ وَنان یا علی مدد، ہُتہِ امریکہس منٛز، برطانیہس منٛز، آسٹریلیاہس منٛز تہِ آسہِ وَنان کانٛہہ یا علی۔ وۄنۍ گژھِ حضرت علی یور کِنہٕ ہور؟ ہر جایہِ ووٚنُکھ نا یا علی مدد، سُہ کوٚت گژھِ؟ یِم ما چھِ زمان تہٕ مکان کٮ۪ن حدوٗدن منٛز؟ اگرے کُنہِ جایہِ تہِ ووٚنُکھ یا علی مدد، اگرے کُنہِ جایہِ تہِ ووٚنُکھ یا ابا صالح مہدی ادرکنی، یِمن چھِ سۄ صلٲحیت، یِم ہٮ۪کن اکے وقتہٕ، اکے سیکنڈ۔ وٲتِتھ۔ اللهم صل على محمد وآل محمد۔ تہٕ حضرت زہرا سلام اللہ علیہا چھِ اللہ تعالیٰ ہن یِہوٚے وُسعت دِژمٕژ، یِہوٚے وُسعت نظر۔ اَمہِ زمان تہٕ مکان کیو حدوٗدو نٮ۪بر تھٲومٕژ۔ اس لیے ییٚمہِ ساتہٕ ژادرِ تل چھِ، ژادرِ تل وَنان میٲنۍ بابن ووٚن یِتھے پٲٹھۍ، اَمے ساتہٕ وَنان پروردگارن ووٚن عرشس پٮ۪ٹھ یِتھ پٲٹھۍ۔ کیٛاہ ووٚن پروردگارن عرشس پٮ۪ٹھ؟ وۄنۍ چھُ حضرت زہرا کَتیُک حال وَنان؟ عرشُک۔ دَپان، وقال الله عز وجل، يا ملائكتي يا سكان السماوات، إني ما خلقت سماء مبنية ولا أرضا مدحية ولا شمسا منيرة ولا قمرا مضيئا ولا بحرا يجري ولا فلكا يسري إلا في محبة هؤلاء الخمسة الذين هم تحت الحساب۔ اللهم صل على محمد وآل۔ حضرت زہرا سلام اللہ علیہا وَنان، میٲنۍ بابن ووٚن ژادرِ تل، پروردگارا، یِم میٲنۍ اہلِ بیت، میٲنۍ حٲمی، میٲنۍ خاص، میون خوٗن، میون ماز۔ اَمے ساتہٕ ہسا ووٚن اللہ تعالیٰ ہن، یا ملائکہ، یا سکان السماوات، اے ملکو، اے فرشتو، اے آسمانن منٛز روزن والیو، مےٚ نہ کوٚر نہٕ آسمان خلق، مےٚ نہ کوٚر نہٕ زمین خلق، مےٚ نہ کوٚر نہٕ آفتاب خلق، مےٚ نہ کوٚر نہٕ مہتاب خلق، مےٚ نہ کوٚر نہٕ فلک تہٕ کائنات خلق، مےٚ نہ کوٚر نہٕ پکن وول آب خلق، اتھ آبس پٮ۪ٹھ پکن واجِنۍ کشتی کٔر نہٕ مےٚ خلق۔ اگر مےٚ کائنات خلق کٔر، اگر مےٚ دُنیا خلق کوٚر، کمہِ خٲطرٕ کوٚرُم؟ یِمن پانٛژن ہٕنٛدِس محبتس منٛز یِم پانٛژھ ژادرِ تل چھِ۔ اللهم صل على محمد۔ گوٚو اللہ تعالیٰ وَنان، مےٚ کوٚر سورُے خلق کمن خٲطرٕ؟ یِمن پانٛژن ہٕنٛدِس محبتس منٛز یِم پانٛژھ ژادرِ تل چھِ۔ یہِ کمن چھُ وَنان؟ اللہ تعالیٰ چھُ یہِ وَنان فرشتن، ملکن۔ یِمن فرشتن تہٕ ملکن منٛز چھُ حضرت جبرائیل۔ حضرت زہرا چھُ اَسہِ وٕنکیٚس وَنان عرشُک حال۔ اللہ تعالیٰ ہن ووٚن یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ ووٚنُن، مےٚ کوٚر سورُے خلق یِمن پانٛژن خٲطرٕ، جبرائیل اوس برونٛہہ کَنہِ، جبرائیل ووٚتھ تھوٚد، دوٚپنَس، پروردگارا، ومن تحت الکساء؟ پروردگارا، ژےٚ ووٚنُتھ، ژےٚ کوٚرُتھ سورُے خلق کمن خٲطرٕ؟ یِمن پانٛژن خٲطرٕ، یِم ژادرِ تل چھِ۔ مگر پروردگارا، ژادرِ تل کم چھِ؟ فِکرِ توٚروا کینٛہہ؟ حضرت زہرا زمینہِ پٮ۪ٹھ وَنان آسمانُک حال، عرشُک حال۔ عرشس پٮ۪ٹھ چھُ جبریٖل، سُہ چھُ دَپان، پروردگارا، ژادرِ تل۔ أسۍ دَپو جبریٖلس، جبریٖل، حضرت زہرا ییٚتہِ پٮ۪ٹھ وَنان عرشس پٮ۪ٹھ کیٛاہ گوٚو؟ ژےٚ چھےٚ نا عرشہِ پٮ۪ٹھ پَے ژادرِ تل کم چھِ؟ چھےٚ نا جبریٖلس پَے؟ جبریٖل چھا یِمن زانان کِنہٕ نہ؟ اگرے جبریٖل نظر ترٛایہِ عرشہِ پٮ۪ٹھ فرشس پٮ۪ٹھ، اَتھ ژادرِ تل نظر ترٛایہِ، أمِس یِیہِ بوزنہٕ؟ أمِس یی نا بوزنہٕ؟ یہِ چھُنا زانان پیغمبرس؟ دۄہے دۄہے چھُنا تٔمۍ سٕنٛدِ خٲطرٕ آیتہِ نازل۔ پیغمبرس چھا زانان کِنہٕ نہ؟ زانان چھُس۔ امیر المومنین چھُنا ژادرِ تل، تٔمِس چھا زانان کِنہٕ نہ؟ تٔمِس تہِ چھُ زانان، تٔمۍ سٕنٛدِ خٲطرٕ کٔر نا ذوالفقار نٲزِل۔ حضرت زہرا چھا زانان کِنہٕ نہ؟ چھُنہ یِوان تٔمۍ سٕنٛدِس دروازس پٮ۪ٹھ، پتہٕ چھِ اجازت مٔنٛگِتھ اندر اژان، پتہٕ چھِ اتہِ گرٛنٛدٕ پیٖسان۔ کٔمۍ سُنٛد؟ حضرت زہرا سُنٛد۔ زانان چھِ سا کِنہٕ نہ؟ زانان ہے چھُس۔ حسن تہٕ حسینس چھا زانان؟ ہاں، کیازِ نہٕ؟ تِہنٛدِس گرس منٛز آسان پتہٕ تِہُنٛد چوٗلہٕ آسان جلاوان، کُنہِ ساتہٕ سٕژ بٔنِتھ یِوان تِہنٛدِ خٲطرٕ، خٲدِم بٔنِتھ یِوان۔ گوٚو حضرت جبریٖل چھا یِمن سارنٕے پانٛژوٕنی زانان کِنہٕ نہ؟ زانان چھُ۔ حضرت زہرا اگرے زمین پٮ۪ٹھ عرشُک حال ہیٚکہِ ؤنِتھ، مگر عرشس پٮ۪ٹھ جبریٖل چھُ ونان پروردگارس، یِم پانٛژھ کم چھِ ژادرِ تل؟ کیازِ ونان چھُ؟ زانان اوسُکھ نا؟ جبریٖل ما بنہِ اورٕ، دَپہِ، ژٕ چھُکھ ووٚتھمُت ممبرس پٮ۪ٹھ، ژےٚ چھے نہٕ وُنہِ تہِ پَے مےٚ کیازِ کوٚر سوال۔ بہٕ حض زانکھ، کیازِ زانکھ نہٕ؟ بہٕ خٲدِم چھُس ییٚتہِ گرُک۔ بہٕ یِہنٛدِس گرس منٛز خدمت کرنہٕ خٲطرٕ چھُس آسان، یِمن کیازِ زانہٕ؟ یِم بہٕ ہیٚچھنومُت چھُس، یِمن کیازِ زانہٕ؟ اگرے مےٚ سوال کوٚر، سُہ ہا کوٚرُم کُنہِ خاص مقصد خٲطرٕ۔ سُہ مقصد ترِ فِکرِ، ییٚمہِ ساتہٕ سوالُک جواب خۄدا واپس وَنہِ۔ جبریٖلن کوٚر سوال خۄدایس، تٔمِس چھِ پَے خۄدا کِتھ پٲٹھۍ دِیہِ جواب، زانان چھُ۔ اس لیے ییٚمہِ ساتہٕ پروردگارس دوٚپُن، پروردگارا، ژےٚ دوٚپُتھ مےٚ کوٚر سورُے خلق تِمن پانٛژن خٲطرٕ، یِم پانٛژھ ژادرِ تل چھِ، مگر مےٚ وَن تہٕ ژادرِ تل کم چھِ؟ وۄنۍ چھا خۄدایس وَنُن ژادرِ تل کم چھِ؟ خۄدایس چھُ وَنُن۔ اللہ تعالیٰ وَنہِ نہ، یہِ چھُ پیغمبر، یہِ چھُ پیغمبر سٕنٛز کوٗر، یِم چھِ پیغمبر سٕنٛدۍ فرزند، یہِ چھُ پیغمبر سُنٛد پُتٕر بوے، داماد، ہیٚکہِ نہ ؤنِتھ۔ یہِ چھا وَنُن کِنہٕ نہ؟ بیٚیہِ کیٛاہ چھُ؟ پروردگار چھُ کِتھ پٲٹھۍ وَنان، کیٛاہ چھا وَنان؟ أتی تَرِ فِکرِ حضرت زہرا سلام اللہ علیہا سُنٛد عظمت تہٕ مقام، مرتبہٕ۔ اللہ تعالیٰ ہَس وۄنۍ ییٚمہِ ساتہٕ وَنُن چھُ یِم کم چھِ، پروردگار چھُ وَنان، "هم أهل بيت النبوة ومعدن الرسالة۔" یِم حض چھِ اہل بیت النبوہ۔ یہِ چھِ رسالتٕچ کان۔ "هم فاطمة وأبوها وبعلها وبنوها۔" یہِ چھِ فاطمہ، یہِ چھِ فاطمہ سُنٛد مول، یہِ چھِ فاطمہ سُنٛد شوہر، یِم چھِ فاطمہ سٕنٛدۍ فرزند۔ بس بہٕ چھُس یژھان تُہُنٛد ذہن واتناوُن أکِس جایہِ تہٕ مۄکلاوُن۔ پیغمبرن تہِ کوٚر یِہُنٛد تعارُف، یِم ژادرِ تل چھِ۔ اللہ تعالیٰ ہن تہِ دوٚپ، ژادرِ تل کم چھِ۔ گوٚو نا دۄنوٕنی؟ فرق کیٛاہ چھُ؟ پیغمبر سٕنٛدِس وننس تہٕ خۄداے سٕنٛدِس وننس کیٛاہ فرق؟ بیٚیہِ کُن چھُوا؟ پیغمبرن ییٚمہِ ساتہٕ ووٚن ژادرِ تل کم چھِ، سارے ضمیٖر آسہٕ پلٹان پیغمبرس کُن۔ اللہ تعالیٰ ہن ییٚمہِ ساتہٕ ووٚن ژادرِ تل کم چھِ، سارے ضمیٖر آسہٕ پلٹان حضرت فاطمہ زہراہس کُن۔ پیغمبر دپان، میٲنۍ اہل بیت، میٲنۍ خاص، میٲنۍ حٲمی، میون خوٗن، میون ماز، مےٚ سۭتۍ جنگ کرُن، مےٚ سۭتۍ صلح کرُن، مےٚ خۄش تھاوُن، مےٚ سۭتۍ عداوت تھاوُن، سٲرٕے کتھ کوکُن پلٹووُن؟ پانس کُن۔ پننہِ ذٔریعہٕ کوٚرُن نا تعارُف۔ مگر اللہ تعالیٰ کٔمۍ سٕنٛدِ ذٔریعہٕ کران؟ پیغمبر نہٕ ونان، یہِ چھُ پیغمبر، دپان، یہِ چھُ فاطمہ سُنٛد مول۔ امیر المومنین چھُنہٕ دپان، یہِ چھُ امیر المومنین، دپان، یہِ چھُ فاطمہ سُنٛد شوہر۔ حسن تہٕ حسین چھُنہٕ دپان، یِم چھِ جوانانِ جنتن ہٕنٛدۍ سردار، دپان، یِم چھِ فاطمہ سٕنٛدۍ فرزند۔ پیغمبر تعارُف کرناوان پننہِ ذٔریعہٕ، اللہ تعالیٰ تعارُف کران کٔمۍ سٕنٛدِ ذٔریعہٕ؟ اہل بیتن ہُنٛد، فاطمہ زہرا سلام اللہ۔ وۄنۍ کُس تعارُف چھُ ٹھیٖک؟ پوٚز چھُ دۄنوَے وَنان، دۄنوَے چھِ صحیح، مگر ٹھیٖک کُس چھُ تعارُف؟ پیغمبرن کوٚر پننہِ ذٔریعہٕ، یہِ چھا ٹھیٖک کِنہٕ خۄدایَن کوٚر فاطمہ زہرا سٕنٛدِ ذٔریعہٕ، یہِ چھُ ٹھیٖک؟ وٕچھِو، بہٕ کیٛاہ چھُسو تۄہہِ وَنان، ٹھیٖک کُس چھُ، صحیح کُس چھُ؟ تِکیٛازِ علمِ منطقُک، فلسفُک اکھ قٲعدٕ چھُ۔ قٲعدٕ چھُ یہِ زِ اگرے کُنہِ چیٖزس تعارُف یی کرنہٕ، اگرے کانٛہہ چیٖز انٹروڈیوس یی کرنہٕ، کٲنٛسہِ ہٕنٛز انٹروڈکشن یی کرنہٕ، تعارُف کرنہٕ خٲطرٕ چھُ سُہ چیٖز یِوان استعمال کرنہٕ، ییٚمِس سٲری زانان آسن۔ توٚروٕ کینٛہہ فِکرِ؟ تۄہہِ آسیو سارنٕے فِکرِ توٚرمُت، مگر توتہِ دِمہٕ بہٕ مِثال۔ تعارُف چھُ یِوان تَمہِ ذٔریعہٕ کرنہٕ، ییٚمِس سٲری زانان آسن۔ اَسہِ چھُ اکھ نفر پرزناوُن، أسۍ کٔمۍ سٕنٛدِ ذٔریعہٕ پرزناوون؟ ییٚمِس أسۍ زانان آسو۔ مثلاً، بہٕ دَپو تۄہہِ اکھ نفر پرزنٲوِو، کُس نفر؟ اکھ نفر چھُ، تٔمِس چھُ ناو احمد خمینی۔ کیٛاہ چھُس ناو؟ احمد خمینی۔ یہِ زانان چھُوا یہِ کُس چھُ؟ اَسہِ چھُنہ پرزناوُن یہِ کُس چھُ۔ احمد خمینی کُس گوٚو؟ کٲنٛسہِ وَنو، ہے، احمد خمینی کُس گوٚو؟ ژےٚ چھُکھ تاریٖخ پٔرمٕژ، ژےٚ چھُکھ ایران تہِ گوٚمُت، ژےٚ چھُکھ خمینی صٲبُن سورُے زانان، یہِ احمد خمینی کُس گوٚو؟ سُہ وَنہِ تورٕ، احمد خمینی گوٚو حسن خمینی سُنٛد مول۔ تۄہہِ توٚرا فِکرِ وۄنۍ کُس چھُ احمد خمینی؟ توٚرا پٔزی پٲٹھۍ فِکرِ؟ ژٕ دَپہس نا یورٕ ہتا بہٕ نہٕ احمد خمینی زانان تہٕ حسن خمینی تٔمۍ سُنٛد نیٚچوٗ کَتہِ زانان؟ تٔمۍ ووٚن ٹھیٖک، پٔزی پٲٹھۍ چھُ حسن خمینی احمد خمینی سُنٛد نیٚچوٗ۔ حسن خمینی چھُ احمد خمینی سُنٛد نیٚچوٗ۔ تٔمۍ ووٚن نہٕ غلط کینٛہہ۔ مگر ژےٚ پرزنووُتھ نا اَمہِ سۭتۍ یہِ چھُ کُس گوٚو احمد خمینی؟ ژٕ وَنکھ مےٚ تٔمِس، ہتا بہٕ چھُس نہٕ احمد خمینیَس زانان، تہٕ سُہ چھُ ہم پرزناوان کٔمۍ سٕنٛدِ ذٔریعہٕ؟ تٔمۍ سٕنٛدِ ذٔریعہٕ۔ بہٕ نے سُہ مول چھُم زانان تہٕ نیٚچوٗ کَتہِ زانان؟ گوٚو أمۍ ووٚن پوٚز، مگر تعارُف کرنُک طریٖقہٕ چھُنہٕ ٹھیٖک۔ وۄنۍ اگرے بیٚیِس نفرس پرٛژھو، سُہ وَنہِ یِتھ پٲٹھۍ۔ دَپہِ، احمد خمینی ہسا گوٚو امام روح اللہ خمینی سُنٛد نیٚچوٗ۔ مہ توٚروٕ تۄہہِ فِکرِ؟ پرزنوو نا کُس چھُ؟ کیٛازِ؟ تِکیٛازِ أسۍ چھِ خمینی صٲبَس زانان، تٔمۍ سٕنٛدِ ذٔریعہٕ زون اَسہِ خمینی صٲبُن نیٚچوٗ۔ پٔزی پٲٹھۍ چھُ خمینی صٲبَس روح اللہ ناو، تٔمۍ سٕنٛدِس نیٚچوِس چھُ احمد ناو، احمد سٕنٛدِس نیٚچوِس چھُ حسن ناو۔ یہِ چھُ سورُے۔ یہِ ہُمۍ ووٚن تہِ تہِ اوس پوٚز، یہِ ییٚمۍ ووٚن تہِ تہِ چھُ پوٚز، مگر درست طریٖقہٕ کُس چھُ؟ درست طریٖقہٕ چھُ دوٚیِم۔ کیٛازِ؟ تِکیٛازِ تعارُف چھُ یِوان، منطق وَنان تعارُف چھُ یِوان تَمہِ ذٔریعہٕ کرنہٕ یُس اجلا تر آسہِ، روشن تر آسہِ، واضح تر آسہِ، سٲری شناختہٕ تر آسہِ، سٲری آسن تَتھ زان۔ ییٚمِس أسۍ زانان چھِ، تٔمۍ سٕنٛدِ ذٔریعہٕ زانوکھ تِم، یِم نہٕ أسۍ زانان چھِ۔ وۄنۍ یِم نہٕ أسۍ زانان چھِ، تِہنٛدِ ذٔریعہٕ کَتہِ زانوکھ تِم، یِم نہٕ أسۍ زانان؟ أسۍ یِم نہٕ زانان چھِ، تِم زانوکھ أسۍ تِہنٛدِ ذٔریعہٕ، یِم أسۍ زانان چھِ۔ وۄنۍ توٚروٕ تۄہہِ سورُے فِکرِ؟ وۄنۍ کَرو بہٕ تۄہہِ سوال۔ اللہ تعالیٰ ہَس چھُ وَنُن ژادرِ تَل کم چھُ۔ کٔمۍ سٕنٛدِ ذٔریعہٕ وَنہِ؟ وَنُن کٔمِس چھُس؟ آسمان فرشتن ملکن چھُس نا وَنُن ژادرِ تَل کم چھُ؟ جبریٖلن چھُنا سوال کوٚر؟ جبریٖلن اگرے سوال کوٚر، اللہ تعالیٰ چھُ یِمن ملکن وَنُن، جبریٖلس وَنُن، یِم ژادرِ تَل کم چھُ۔ آسمان وٲلۍ کٔمِس زانان زیادٕ؟ پیغمبرس۔ چھُنہ پیغمبرسٕے چھُ زانان۔ وۄنۍ اللہ تعالیٰ کٔمۍ سٕنٛدِ ذٔریعہٕ کَرِ تیٚلہِ تعارُف؟ ییٚمِس أمِس زانان۔ دَپہِ ہٮ۪کہِ نہ، یہِ چھُ پیغمبر، زانان چھُو نا، یہِ ہا چھُ پیغمبر، یہِ ہا چھُ ٲخری نبی۔ ہو، یہِ ہا چھُ امیر المومنین، أمۍ سُنٛد داماد، أمۍ سُنٛد بوے۔ ہو، یہِ ہا چھِ حضرت زہرا، أمۍ سٕنٛز کوٗر۔ تُہۍ آسِو نہٕ پیغمبر زانان، زٲنِو حض پیغمبر سٕنٛدِ ذٔریعہٕ پیغمبر سٕنٛز کوٗر۔ تُہۍ چھِو نہٕ پیغمبر زانان، زٲنِو پیغمبر سٕنٛدِ ذٔریعہٕ پیغمبر سٕنٛدۍ نیٚچوۍ حسن تہٕ حسین۔ یِتھ پٲٹھۍ زانان نا تِم۔ مگر اللہ تعالیٰ ہن دوٚپ یِتھ پٲٹھۍ، کیٛاہ دوٚپنکھ؟ دوٚپنکھ، یہِ چھِ فاطمہ۔ اگر پیغمبر چھُو زانُن، یہِ چھُو فاطمہ سُنٛد مول۔ اگر ہُہ چھُو زانُن، یہِ چھُو فاطمہ سُنٛد شوہر۔ اگر یِم چھِو پرزناوٕنۍ، یِم چھِو فاطمہ سٕنٛدۍ فرزند۔ آز آسمان وٲلۍ چھا پیغمبر سٕنٛدِ کھۄتہٕ زیادٕ حضرت زہرا زانان؟ آیا آسمان وٲلۍ چھا، فرشتہٕ چھا حضرت زہرا سٕنٛدِ، حضرت علی سٕنٛدِ کھۄتہٕ زیادٕ حضرت زہرا زانان؟ نہ۔ اکھ روایت چھُ، ییٖتیٛاہ ٲسۍ فرشتہٕ تہٕ ملٲیِک حضرت علی علیہ الصلوۃ والسلام سٕنٛدِ زیارتٕکۍ مشتاق آسان، زِ اللہ تعالیٰ ہن دوٚپ یِمن، دوٚپنکھ، بہٕ بناوو تُہنٛدِ خٲطرٕ شبیہ حضرت علی سٕنٛز عرشس پٮ۪ٹھ۔ اکھ ملک کوٚر اللہ تعالیٰ ہن خلق، شبیہ کیٛاہ؟ حضرت امیر، یِمن ملکن شوق اوس دیٖدارُک گژھان، تِم ٲسۍ تٔمۍ سٕے ملکس وٕچھان۔ وۄنۍ کٔمِس ٲسۍ زیادٕ زانان؟ گوٚو ملٲیِک ٲسۍ سٲری حضرت علی زانان۔ مگر تیٚلہِ کیٛازِ علی سُنٛد تعارُف یِوان کرنہٕ فاطمہ سٕنٛدِ ذٔریعہٕ؟ پیغمبر سُنٛد تعارُف یِوان کرنہٕ حضرت زہرا سٕنٛدِ ذٔریعہٕ۔ حسن تہٕ حسینن ہُنٛد تعارُف یِوان کرنہٕ حضرت زہرا سٕنٛدِ ذٔریعہٕ۔ اَمیُک مطلبٕے گوٚو حضرت زہرا بنے مرکز۔ مرکز بنے نا؟ اَمہِ مرکز ذٔریعہٕ چھُ اکھ لنڈا گژھان پیغمبرس کُن، بیٛاکھ لنڈ چھُ گژھان علیس کُن، بیٛاکھ چھُ حسن تہٕ بیٛاکھ چھُ حسینس۔ سارے لنجہِ چھِنہ کتہِ پٮ۪ٹھ نیران؟ حضرت زہرا سٕنٛدِ پٮ۪ٹھ۔ حضرت زہرا چھُ مرکز اہل بیت۔ حضرت زہرا چھُ اہل بیتن ہُنٛد مرکز تہٕ محور۔ اگرے اکھ سرکل بنٲیِو نا، اکھ گول بنٲیِو نا کُنہِ کاغذس پٮ۪ٹھ، اتھ چھُنہ آسان أنٛدۍ أنٛدۍ سۄ لٔکیٖر، تتھ کیٛاہ وَنان؟ ڈایامیٖٹر شاید، یا یُس یہِ أنٛدۍ أنٛدۍ چھُنہ آسان یہِ أنٛدۍ أنٛدۍ سرکمفرنس، یُس یہِ أنٛدۍ أنٛدۍ لٔکیٖر چھِ آسان، اَتہِ پٮ۪ٹھ ترٛٲوتو کانٛہہ تہِ لٔکیٖر اندر کُن، سۄ کوٚت گژھِ؟ سۄ اندر کُن یۄس تہِ لٔکیٖر ترٛاوو ہیٚرِ پٮ۪ٹھ، سۄ کوٚت گژھِ؟ بۄنہٕ پٮ۪ٹھ سۄ کوٚت گژھِ؟ سۄ گژھِ سینٹرس، مٔنٛزمِس نقطس پٮ۪ٹھ گژھِ نا؟ اس لیے ییٖژاہ یِم اہل بیت چھِ أنٛدۍ أنٛدۍ، یِم اہل بیت چھِ أنٛدۍ أنٛدۍ، منٛزباگن کۄس چھِ؟ حضرت زہرا۔ حضرت زہراہس کُن چھِ سارے لاینہٕ گژھان۔ یِم تہِ خصوٗصیات چھِ، یِم تہِ صفات چھِ، تِم چھِ پلٹِتھ یِوان کوٚتتھ؟ حضرت زہرا سلام۔ کِتھ پٲٹھۍ؟ حضرت زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ مرکز بنے، یہِ مرکز اگرے اللہ تعالیٰ ہن حضرت زہرا سلام اللہ علیہا بنٲو، یعنی تمام صفات ائمہ معصومین تہٕ اہل بیت اطہار، سٲری صفات چھِ ٲخرس پلٹان کوکُن؟ حضرت زہرا سلام۔ یُس تہِ صفت باقین منٛز چھُ، سُہ صفت چھُ حضرت زہرا سلام۔ سیرت و اخلاق، تیٚلہِ چھُ نبوتُک انداز۔ ہدایتُک طریٖقہٕ اگرے وٕچھو، تیٚلہِ چھُ رسالت باسان۔ اگرے ہمت و استقلال، علم و حلم، صبر و شجاعت وٕچھو، باسان چھُ 14 معصوم چھِ۔ مختصر ونہٕ۔ اگرے حضرت زہرا سلام اللہ علیہا بولان چھِ نا، باسان چھُ علی چھُ بولان۔ اگر یہِ ژھۄپہٕ کرِ نا، باسان چھُ حسن مجتبیٰ ہن کٔر ژھۄپہٕ۔ اگر یہِ تھوٚد وۄتھِ، باسان چھُ حسین ووٚتھ تھوٚد۔ اگر یہِ عبادت کِس جاے نمازس پٮ۪ٹھ بیٚہہِ، باسان چھُ زین العابدین۔ اگر یہِ علم تہٕ دانش پنُن برونٛہہ کُن ترٛاوِ، باسان چھُ باقر العلم۔ اگر یہِ حق و صداقت وٕچھو حضرت زہرا سُنٛد، باسان چھُ جعفر صادق۔ اگر یہِ کظم غیظ وٕچھو، اگر یہِ صبر وٕچھو، اگر یہِ قوت برداشت وٕچھو، باسان چھُ امام موسیٰ کاظم۔ اگر یہِ رضا وٕچھو، باسان چھُ حضرت علی رضا۔ اگر یہِ تقویٰ تہٕ پرہیزگٲری حضرت زہرا سُنٛد وٕچھو، باسان چھُ امام محمد تقی علیہ السلام۔ اگر یہِ نقاہت وٕچھو، اگر یہِ پاکی وٕچھو، اگر یہِ طہارت وٕچھو، نقاہت وٕچھو، باسان چھُ علی نقی علیہ السلام۔ اگر یہِ عسکریت تہٕ جلال وٕچھو، باسان چھُ امام حسن عسکری علیہ السلام۔ تہٕ اگر یہِ ارشاد و ہدایتُک مقام فاطمہ زہرا سُنٛد وٕچھو، اَتٮ۪تھ چھُ باسان مہدویتُک انداز۔ اللهم صل على محمد وآل محمد۔ یِم سارے صفات، یِم ائمہ معصومین علیہم السلام چھِ، یِم سارے چھِ آمٕتۍ جمع گٔژھِتھ کوٚت؟ فاطمہ زہرا سلام۔ اوے فاطمہ زہراہس متعلق امام حسن عسکری علیہ الصلوۃ والسلام ارشاد فرماوان، دپان، "نحن حجة الله عليكم"، أسۍ امام حض چھِو تۄہہِ لُکن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز حجت۔ أسۍ امام چھِو تۄہہِ پٮ۪ٹھ اللہ تعالیٰ سٕنٛز حجت۔ "ولفاطمة حجة الله علينا"، فاطمہ زہرا چھِ خۄداے سٕنٛز حجت اَسہِ امامن پٮ۪ٹھ۔ سانہِ حجت امام، امامن ہٕنٛز حجت فاطمہ زہرا سلام۔ تِکیٛازِ یہِ بنے مرکز اہل بیت۔ اہل بیتن ہٕنٛز خصوٗصیت سارے فاطمہ زہرا سلام اللہ علیہس منٛز آمٕژ۔ تہٕ اللہ تعالیٰ أمۍ سٕے فاطمہ زہرا سٕنٛدِ ذٔریعہٕ اہل بیتن ہُنٛد تعارُف۔ اَمہِ تعارُف ذٔریعہٕ سمجھو اللہ تعالیٰ ہن بیٛاکھ اکھ نقطہٕ، بیٛاکھ اکھ نقطہٕ، بیٛاکھ اکھ اختلاف کوٚرُن حل، یُس اُمتن زورٕ اوٚن اتھ آیس منٛز۔ سُہ اختلاف کیٛاہ چھُ؟ سُہ اختلاف چھُ یہِ زِ اللہ تعالیٰ وَنان، "انما یرید اللہ لیذہب عنکم الرجس اہل البیت۔" کٕہٕنٛزِ طہارتُک اعلان چھُ اہل بیت۔ اَتٮ۪تھ چھُ وۄنۍ تھوڑا اختلاف۔ بیٚیہِ تہِ وَنہٕ بہٕ بیٛاکھ اختلاف، بَڑٕ آرام سان تہٕ بَڑٕ احترام سان۔ یہِ اختلاف چھُ شیعن تہٕ سُنیَن منٛز۔ شیعن تہٕ سُنیَن منٛز چھُ اکھ اختلاف۔ سٲنۍ سُنی بٲے چھِ وَنان، اہل بیتن منٛز چھِ ازواجِ پیغمبر تہِ شٲمِل۔ یعنی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛزٕ گرٕ واجنہِ تہِ چھِ اہل بیتن منٛز شٲمِل۔ أسۍ کیٛاہ چھِ وَنان؟ أسۍ چھِ دَپان اہل بیتن منٛز چھِ تِمے شٲمِل یِم ژادرِ تل ٲسۍ، ائمہ معصومین علیہم السلام۔ بیٚیہِ نہٕ 14 معصوم۔ سُہ تہِ وَنہٕ بہٕ پَتہٕ کِتھ پٲٹھۍ، اگر یہِ ٹایم اوس۔ اَدٕ یہِ پانٛژَے ٲسۍ، 14 کِتھ پٲٹھۍ؟ مقصد أسۍ چھِ دَپان، اَتھ آیتَس منٛز چھَنہٕ ازواجِ مطہرات شٲمِل۔ تِمَن چھُ پَنُن مقام، تِمَن چھِ اَکھ پَنٕنۍ فضیلت، تِمَن چھُ پَنُن اَکھ اللہ تعالیٰ ہَن خصوٗصیت دِژمٕژ، تِم چھِ امہات المومنین، تِم چھِ مومنَن ہٕنٛز ماجہِ۔ قرآنِ مجیٖد وَنان۔ سُہ چھُ پننہِ جایہِ فضیلت۔ مگر ازواج نہ سا چھُنہٕ اہل بیتن منٛز شٲمِل۔ تِم چھِ آسان ازواج اہل بیتن منٛز۔ تِمن دپان أسۍ دٔلیٖل کیٛاہ چھِ؟ تِم دپان کیٛازِ؟ چانہِ گرٕ واجنہِ چھا چٲنہِ گرٕ والٮ۪ن منٛز شٲمِل کِنہٕ نہ؟ چھا کِنہٕ نہ؟ تۄہہِ توٚروٕ میون جملہٕ؟ تُہنٛزٕ گرٕ واجنہِ چھا تُہنٛدٮ۪ن گرٕ والٮ۪ن منٛز شٲمِل؟ چھا؟ اگر گرِکٮ۪ن ؤنِو نا، گرِ ژھٕنو کٔڑِتھ۔ بہٕ سمجھاوو تۄہہِ یِتھ پٲٹھۍ۔ تۄہہِ چھو چیٚنٛدِ کَڑُن۔ چیٚنٛدِ چھو تۄہہِ کَڑُن۔ چیٚنٛدِ کَڑنہٕ خٲطرٕ چھُ گۄڈٕ پٮ۪وان فارم بَرُن، چھُنہ؟ چھُنہ؟ تَتھ فارمَس منٛز کَمَن ہُنٛد ناو چھُ لیکھُن؟ پانٛژَن ہُنٛد۔ Family members. گۄڈٕنِکِس کالمَس منٛز چھُو تُہۍ لیکھان پَنُن ناو۔ پوٚز، پوٚز، پوٚز۔ دوٚیمِس کالمَس منٛز کٔمۍ سُنٛد ناو چھُو لیکھان؟ گَرٕ واجٮ۪ن۔ گوٚو، گَرٕ والٮ۪ن منٛز چھا گَرٕ واجٮ۪ن شٲمِل کِنہٕ نہ؟ چھا کِنہٕ نہ؟ فارمَس منٛز بوٚروٕ نا؟ تَلہ مَتہٕ بٔرۍتو۔ سٲری چھِ دوٚیمِسٕے کالمَس منٛز پننہِ ناوٕ پتہٕ گَرٕ واجٮ۪ن ہُنٛد ناو لیکھان۔ چھا؟ اَمہِ سۭتۍ کیٛاہ توٚر فِکرِ؟ اَمہِ سۭتۍ توٚر فِکرِ گرٕ واجِنۍ چھِ فیملی ممبرسن منٛز۔ فیملی ممبرس کیٛاہ گٔے؟ گرٕ وٲلۍ۔ وَنو کٲشِر پٲٹھۍ یِتھ پٲٹھۍ، دَپو گرٕ واجِنۍ چھِ گرٕ والٮ۪ن منٛز شٲمِل۔ چھا کِنہٕ نہ؟ اَتھ چھا کانٛہہ اِنکار کران تۄہہِ منٛز؟ تۄہہِ ہا کانٛہہ اِنکار کران؟ گرٕ واجِنۍ چھِ گرٕ والٮ۪ن منٛز شٲمِل۔ وۄنۍ کرو أتھۍ عربی، أتھۍ جملس کرو عربی۔ گرٕ واجِنۍ چھِ گرٕ والٮ۪ن منٛز شٲمِل۔ مطلب کیٛاہ گوٚو؟ مطلب گوٚو ازواج چھِ اہلِ بیتن منٛز شٲمِل۔ أتھۍ کوٚر نا مےٚ عربی ترجمہٕ؟ ازواج چھِ اہلِ بیتن منٛز شٲمِل۔ تہٕ سٲنۍ سُنی بٲے کیٛاہ وَنان؟ سٲنۍ سُنی بٲے چھِ یِہوٚے وَنان، گرٕ واجِنۍ ہا چھِ اہلِ بیتن منٛز شٲمِل۔ تُہۍ کیٛاہ چھِو وَنان؟ تُہۍ چھِو وَنان توتہِ نہ۔ تِم چھِ وَنان تی یہِ تۄہہِ ووٚنوٕ اوٚتانٮ۪تھ۔ اہن حظ، اگر یہِ چٲنۍ گرٕ واجِنۍ چانٮ۪ن گرٕ والٮ۪ن منٛز شٲمِل چھِ، چٲنۍ زوجہ چانٮ۪ن اہلِ بیتن منٛز شٲمِل چھِ، پیغمبر سٕنٛز زوجہ کیٛازِ چھَنہٕ پیغمبر سٕنٛدٮ۪ن اہلِ بیتن منٛز؟ دیٖتو جواب۔ پوٚز چھا وَنان کِنہٕ نہ؟ غلط چھا وَنان؟ نہ، غلط چھُنہٕ وَنان۔ پوٚز چھا وَنان؟ پوٚز چھُ وَنان۔ ہر کٲنٛسہِ ہٕنٛز گرٕ واجِنۍ چھِ تٔمۍ سٕنٛدٮ۪ن گرٕ والٮ۪ن منٛز شٲمِل۔ تہٕ اگرے ہر کٲنٛسہِ پیغمبر سٕنٛز گرٕ واجِنۍ، کیٛازِ چھَنہٕ پیغمبر سٕنٛدٮ۪ن اہلِ بیتن منٛز؟ تہٕ مگر تُہۍ آسِو پوٚز وَنان، گرٕ وٲلۍ رِشتہٕ دار ہا چھِ آسان گرٕ والٮ۪ن منٛز شٲمِل۔ مگر ییٚتہِ نہ چھُنہٕ عام گرٕ والٮ۪ن ہٕنٛز کَتھ، ییٚتہِ چھِ تِمن گرٕ والٮ۪ن ہٕنٛز کَتھ، یِمن گرٕ والٮ۪ن خٲطرٕ آیہِ تطہیٖر نٲزِل چھِ گٔمٕژ۔ سٲری گرٕ وٲلۍ کَتہِ چھِ؟ ییٚتہِ چھِ فقط تِم گرٕ وٲلۍ، یِمن گرٕ والٮ۪ن اہلِ کیٛاہ؟ آیہِ تطہیٖر۔ أکِس اِنسانَس ہٮ۪کَن مُختٔلِف رِشتہٕ ٲسِتھ، تَتھ کُس چھُ اِنکار کَران؟ تۄہہِ کَم کَم چھِ رِشتہٕ؟ تۄہہِ چھُو اَکھ رِشتہٕ دار، مثلاً، أکِس اِنسانَس چھُ رِشتہٕ دار آسان مٲلۍ سٕنٛدِ طرفہٕ۔ کُس کُس رِشتہٕ دار چھُ مٲلۍ سٕنٛدِ طرفہٕ؟ پیٚتٕر، پۄپھٕ، یِم کَمہِ سٕنٛدِ طرفہٕ چھِ؟ کینٛہہ رِشتہٕ دار چھِ ماجہِ ہٕنٛدۍ، مام، ماس۔ کینٛہہ رِشتہٕ دار چھِ آسان گرٕ وٲلۍ۔ چھِ آسان، تِمن چھُوا رِشتہٕ دار وَنان کِنہٕ نہٕ؟ بلکہِ سُہ گوٚو زیادٕ ٹوٹھ رِشتہٕ۔ گوٚو، کینٛہہ رِشتہٕ چھِ کَپٲرۍ آسان؟ گرٕ وٲلۍ۔ گوٚو، أڑۍ رِشتہٕ چھِ مٲلۍ سٕنٛدِ طرفہٕ، أڑۍ رِشتہٕ چھِ ماجہِ، أڑۍ رِشتہٕ کٔم؟ گرٕ واجہِ۔ تۄہہِ سارنٕے چھُ اَکٕے اَکٕے گرٕ واجِنۍ۔ یِمو خانٛدر آسہِ نا کوٚرمُت، تِمن کٔژ چھِ؟ اَکٕے اَکٕے۔ پیغمبرس کٔژ آسہٕ؟ رسول خدا صلی اللہ علیہ وآلہ وسلمس آسہٕ نو ازواج مطہرات۔ نَوَن سۭتۍ کوٚر تٔمۍ خانٛدر۔ تیٚلہِ کۭتیاہ رِشتہٕ دار گٔے گرٕ واجِنۍ ہٕنٛدِ طرفہٕ؟ چھا واریاہ؟ أڑۍ چھِ مٲلۍ سٕنٛدِ طرفہٕ، پیٚتٕر تہِ ٲسِس واریاہ، پۄپھٕ تہِ آسَس۔ أڑۍ چھِ ماجہِ ہٕنٛدِ طرفہٕ، مام تہٕ ماس، أڑۍ چھِ نَوَن گرٕ واجِنۍ ہٕنٛدِ طرفہٕ۔ کۭتیاہ رِشتہٕ دار گٔے؟ آیا سٲری رِشتہٕ دار چھِ اہلِ بیتن منٛز؟ ییٚمہِ ساتہٕ خۄدایَن ووٚن نا، اگر دَپہِ ہا پیغمبر، پیغمبر سٕنٛدۍ نیٚچوۍ، پیغمبر سٕنٛز کورِ، پیغمبر سُنٛد داماد، تیٚلہِ گٔیے سٲری۔ مگر اللہ تعالیٰ کٔمۍ سٕنٛدِ طرفہٕ ووٚن؟ اللہ تعالیٰ ووٚن فاطمہ زہرا سٕنٛدِ۔ یعنی پیغمبرس ہا چھِ واریاہ رِشتہٕ چہِ لنٛجہِ۔ اَجہِ لنٛجہِ ہا چھو مٲلۍ سٕنٛدِ طرفہٕ، اَجہِ لنٛجہِ ہا چھو ماجہِ ہٕنٛدِ طرفہٕ، اکھ لنٛج ہا چھو کپٲرۍ؟ واریاہ لنٛجہِ چھو ازواجن ہٕنٛدِ طرفہٕ۔ مگر تِم اہلِ بیت یِہٕنٛدِ خٲطرٕ آیہِ تطہیٖر نٲزِل گٔے، تِم چھِو فقط تِہنٛدِ طرفہٕ، تِم چھِو فقط تِم، یِہٕنٛز لنٛج چھِ فاطمہ زہرا سٕنٛدِ طرفہٕ۔ صل على محمد وآل محمد۔ فاطمہ زہرا سٕنٛدِ طرفہٕ یۄس لنٛج چھِ، سۄ یٲژ چھِ آیہِ تطہیٖرس منٛز۔ باقی آسن بیٚیہِ تہِ لنٛجہِ، تِم تہِ چھِ گرٕ والٮ۪ن منٛز شٲمِل، تِم تہِ چھِ رِشتہٕ دارن منٛز۔ أسۍ چھِنہٕ تَتھ اِنکار کران، تِم تہِ چھِ اہلِ بیتن منٛز، مگر تِم اہلِ بیت یِہنٛدِ خٲطرٕ آیہِ تطہیٖر نٲزِل گٔے، تِم گٔے فقط تِم، یِم فاطمہ زہرا سٕنٛدِ ذٔریعہٕ چھِ، یِم ژادرِ تل جمع ٲسۍ۔ صل على محمد وآل۔ توے آو أکِس بیٚیِس حدیث منٛز، مےٚ دوٚپ نا، یہِ حدیث چھُنہٕ فاطمہ زہرا سٕنٛدِ طرفہٕ یوت کینٛہہ، یہِ چھُ حضرت عائشہ سٕنٛدِ طرفہٕ، یہِ چھُ حضرت ام سلمہ سٕنٛدِ طرفہٕ۔ حضرت ام سلمہ سٕنٛدِس حدیثس منٛز، ییٚمہِ ساتہٕ یہِ سورُے گوٚو، حضرت ام سلمہ دَپان، بہٕ تہِ گٔیَس اَتھ ژادرِ نزدیٖک۔ مےٚ دوٚپ پیغمبرس، یا رسول اللہ، مےٚ تہِ دِ اجازت، بہٕ تہِ اَژٕ ہا اَتھ ژادرِ تل۔ اور دوٚپنم پیغمبرن، انت علی الخیر، ژٕ چھکھ خیرس پٮ۪ٹھ، ژٕ چھکھ نیکی پٮ۪ٹھ، ژٕ چھکھ جان، مگر ژٕ چھکھ نہٕ یِمن اہلِ بیتن منٛز شٲمِل، ژٕ چھکھ میٲنۍ گرٕ واجِنۍ، مگر یِمن منٛز چھکھ نہٕ شٲمِل کینٛہہ۔ کمن منٛز؟ یِمن خٲطرٕ آیہِ تطہیٖر نٲزِل چھِ گژھان۔ گوٚو ازواج چھِ خیرس پٮ۪ٹھ۔ ازواج چھِ امہات المومنین، ازواج چھِ پیغمبر سٕنٛز ازواج۔ یہِ چھُ مومنن ہٕنٛز ماجہِ۔ مگر یِم ازواج چھَنہٕ تِمن اہلِ بیتن منٛز کینٛہہ، یِہنٛدِ اہلِ بیت خٲطرٕ آیو تطہیٖر نٲزِل۔ تَوَے پیغمبر۔ تَوَے ییٚمہِ ساتہٕ وۄنۍ اللہ تعالیٰ ہن ووٚنمُت، یِم چھِ فاطمہ زہرا، یہِ چھُ فاطمہ سُنٛد مول، یہِ چھُ فاطمہ سُنٛد شوہر، یہِ چھُ فاطمہ سُنٛد فرزند۔ جبریٖلن دوٚپ پروردگارس، پروردگارا، دِکھ نا مےٚ اجازت، بہٕ تہِ گژھٕ ہا۔ بہٕ تہِ گژھٕ ہا۔ اللہ تعالیٰ چھُس دَپان، گژھ ژٕ تہِ، مگر یِتھَے پٲٹھۍ خٲلی اَتھٕ نہ گٔژھۍ زِ نہٕ کینٛہہ، ڈٲلیا وٲلیا أنِو سۭتۍ، یِتھَے پٲٹھۍ چھا گژھان؟ گژھ یہِ آیہِ تطہیٖر أنِو سۭتۍ۔ رسول اَمے خٲطرٕ زور۔ آیہِ تطہیٖر ہٮ۪تھ ووٚتھ کُس؟ حضرت جبریٖل۔ جبریٖل یُتھُے زٔمیٖنَس پٮ۪ٹھ ووت، أمۍ کوٚرا آیہِ تطہیٖر نٲزِل؟ نہ۔ یُتھُے گَرَس منٛز ژاو، آیہِ تطہیٖر کٔرنا نٲزِل؟ نہ۔ یُتھُے کمرَس منٛز ژاو، آیہِ تطہیٖر کٔرنا نٲزِل؟ نہ۔ گۄڈٕ آو پیغمبرس نِش ژادرِ نٮ۪برٕ کَنہِ، دوٚپنَس، یا رسول اللہ، مےٚ دِ اجازت، بہٕ تہِ اَژٕ۔ ییٚلہِ اندر ژاو، اجازت رٔٹِتھ، ییٚمہِ ساتہٕ اندر ژاو، یُتھُے اندر ژاو، بیوٗٹھ اَتھ ژادرِ تل، تَمے ساتہٕ کٔرٕن آیت نٲزِل۔ اللہ تعالیٰ چھُ وَنان، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اللہم صل علی محمد۔ جبریٖلس دپو، جبریٖل، آیت کون کٔر نہٕ گرس منٛز نٲزِل؟ شاید جبریٖل دپہِ، تیٚلہِ گٔیے سٲری شٲمِل یِم گرس منٛز آسان۔ کُٹھِس منٛز کونا کٔرٕتھ نہٕ نٲزِل؟ دپہِ ہا، تیٚلہِ گژھان سٲری شٲمِل یِم اتھ کمرس منٛز۔ مےٚ ہا کٔر تطہیٖرٕچ آیت نٲزِل ژادرِ تل، امیُک مطلب گوٚو اہلِ بیت چھِ تِمے، طہارت چھِ فقط تِہنٛزٕے یِم ژادرِ تل جمع چھِ۔ یِم سٲری کنفیوجن کٔمۍ سۭتۍ سٲری گٔے حل؟ حضرت زہرا سلام اللہ علیہا سۭتۍ۔ یہِ چھُ سۄ ییٚمۍ آیہِ تطہیٖرس نزول بخش پننِس گرس منٛز، پننہِ ژادرِ تل، پننہِ مرکزیت تہٕ محوریتس منٛز۔ حضرت زہرا چھُ پنُن اکھ مقام۔ أسۍ چھِ ہمیشہِ نسبی مقام وٕچھان، نسبی مقام۔ أسۍ چھِ دَپان حضرت زہرا چھُ پیغمبر سٕنٛز کوٗر۔ اصلی مقام کٔمِس چھُ تیٚلہِ؟ پیغمبرس۔ آ، یہِ چھُ بوٚڑ مقام۔ پیغمبر سٕنٛز کوٗر آسُن تہِ چھُ عظمت تھاوُن۔ یا أسۍ چھِ دَپان حضرت زہرا چھِ امیر المومنین سٕنٛز گرٕ واجِنۍ۔ یہِ تہِ چھُ اکھ بوٚڑ، امیر المومنین سٕنٛز گرٕ واجِنۍ تہِ چھُ بوٚڑ مقام۔ مگر یہِ چھُ نسبی مقام، یہِ کٔمۍ سٕنٛدِ ذٔریعہٕ چھُ؟ علی سٕنٛدِ ذٔریعہٕ۔ أسۍ چھِ دَپان حضرت زہرا چھِ حسن تہٕ حسین سٕنٛز موج، یہِ تہِ چھُ نسبی مقام۔ گوٚو یعنی سٲرٕے نسبت کٔمۍ سٕنٛدِ طرفہٕ گٔے؟ حسن تہٕ حسین سٕنٛز۔ یِم سارے ترٛٮ۪نوَے لنجہِ چھِ، مگر توتہِ چھِ حضرت زہراہس پنُن اکھ مقام، پنٕنۍ عظمت۔ ییٚمہِ عظمت ذٔریعہٕ اللہ تعالیٰ تعارُف کران، پیغمبر سُنٛد تعارُف کران، علی سُنٛد تعارُف کران، حسن تہٕ حسین سُنٛد۔ حضرت زہرا سُنٛد یِہوٚے مقام یُس چھُ نا، تٔمِس پنُن مقام۔ أسۍ پرو مرثین منٛز پیغمبر سٕنٛز کوٗر۔ مگر روایت چھَنہٕ وَنان پیغمبر سٕنٛز کوٗر، روایت چھِ وَنان حضرت زہرا مقام، تٔمۍ سُنٛد مقام۔ أمِس چھُ پنُن اکھ مقام۔ أتھۍ مقامس پٮ۪ٹھ چھِ ژادر آمٕژ ترٛاونہٕ، أتھۍ مقامس پٮ۪ٹھ چھُ آمُت پردٕ ترٛاونہٕ۔ دُشمنو ترٛوو بغضہٕ ذٔریعہٕ، دوستو ترٛوو مظلومیتُک پردٕ ترٛٲوِتھ۔ حضرت زہرا سٕنٛز مظلومیت کٔرٕکھ بیان۔ فضیلت یِم حضرت زہرا سلام اللہ علیہا سٕنٛز چھِ، تِم چھِ اتھ مقامس یُس حضرت زہرا سُنٛد اوس، أتھۍ مقامس اوس پیغمبر فراق کران۔ أتھۍ مقامس اوس پیغمبر دپان، یہِ چھُ قبرِ حضرت زہرا سُنٛد پنُن۔ نہ کہِ چھُ مےٚ، نہ کہِ چھُ علی سٕنٛز گرٕ، نہ کہِ چھُ حسن حسین سٕنٛز موج، بلکہِ أمِس ہسا چھُ پنُن اکھ۔ حضرت زہرا احترام، حضرت زہرا سٕنٛدِس منصبس احترام، حضرت زہرا سٕنٛدِس گرس احترام، حضرت زہرا سٕنٛدِس دروازس احترام۔ پیغمبر اتھ احترام۔ پیغمبرن دوٚپ، یِمن ہُنٛد احترام کٔرِو، اتھ گرس کٔرِو سا احترام، اتھ دروازس کٔرِو سا احترام۔ مگر وُنہِ اوس پیغمبر سٕنٛدِ مرنہٕ پتہٕ، پیغمبر سٕنٛدِ رحلت پتہٕ، پیغمبر سٕنٛدِ قبرِ ہٕنٛز میٚژ اوس نہٕ وُنہِ ہوٚچھمٕژ کینٛہہ۔ اُمتن کیٛاہ کوٚر اتھ گرس تہٕ اتھ گرٕ کٮ۪ن دروازن؟ کانٛہہ مُصیبت آیہِ، کانٛہہ سختی آیہِ، حضرت زہرا سلام اللہ علیہا یِم سختی تہٕ یِم مُصیبت سارے برداشت۔ حضرت زہرا سلام اللہ علیہا مُتعلق چھِ زٕ رِوایت۔ أکِس اِشاعتَس۔ اَکھ چھِ دَپان کُلَّ جمیٖل اَفَق، بیٛاکھ چھِ دَپان ترٛےٚ جمیٖل۔ یہِ چھُ اَمہِ حِساب، تِکیٛازِ أڑۍ چھِ وَنان پیغمبر سٕنٛدِ پَتہٕ سۄ روٗز حضرت زہرا 75 دۄہَن زِندٕ۔ اَمیُک مطلب گوٚو 13 جمیٖل اَفَق۔ أڑۍ دَپان 75 دۄہَن زِندٕ، تَمیُک مطلب گوٚو 3 جمیٖل الثانی۔ مگر یہِ چھُ زِ کم سے کم، کم سے کم روٗز حضرت زہرا پیغمبر سٕنٛدِ پَتہٕ، پننہِ باب سٕنٛدِ پَتہٕ 75 دۄہَن دُنیاہَس منٛز۔ حضرت زہرا سلام اللہ علیہا روٗز 75 دۄہَن، کم سے کم۔ مگر یِمن 75 دۄہن کیٛاہ وُچھ حضرت زہرا سلام اللہ علیہا؟ کیٛاہ کیٛاہ وُچھُن؟ یہِ 75 دۄہ کِتھ پٲٹھۍ گُزٲرۍ حضرت زہرا؟ پیغمبر سٕنٛدِ مرنہٕ پتہٕ، پیغمبر سٕنٛدِ نیرنہٕ پتہٕ حضرت زہرا سلام اللہ علیہا سُہ مُصیٖبت وُچھان، ییٚمہِ ساتہٕ یوم البیعہ اتھ دروازس پٮ۪ٹھ نار آو زالنہٕ۔ نار آو زالنہٕ، پتہٕ آیہِ دھمکی دِنہٕ، اگر نہٕ دروازٕ کھُلٲیِو، گرٕ زالو۔ یہِ چھُنہ سُے دروازٕ، یتھ دروازس پیغمبر اوس سلام کران؟ یہِ چھُنہ سُے دروازٕ، یتھ دروازس نِش جبریٖل چھُ رُکان؟ یہِ چھُنہ سُے دروازٕ، یتھ دروازس برونٛہہ کنہِ ستارے زہرا نزول چھُ کران؟ أتھۍ دروازس۔ ییٚمہِ ساتہٕ دروازس لتہٕ آیہِ لگاونہٕ، حضرت زہرا پنُن نقاب، پنُن برقہٕ بچاونہٕ خٲطرٕ، پنُن پردٕ بچاونہٕ خٲطرٕ آو دروازس پٔتۍ کِنۍ روزان۔ مگر دروازس آیہِ تیٖژاہ لتہٕ لاینہٕ، دروازٕ پھوٚٹ۔ حضرت زہرا آیہِ در و دیوارس درمیان۔ ییٚمہِ ساتہٕ دیوارس تہٕ دروازس درمیان آیہِ، حضرت زہرا سٕنٛدِ پہلوِ مبارک شکست سپدان، أڑجہِ پھٕٹان حضرت زہرا۔ پہلوِ مبارک چھِ أڑجہِ پھٕٹان۔ یِمن پھٕٹمٕتیو أڑجو سۭتۍ گُزٲرۍ حضرت زہرا ہن 75 دۄہ۔ کِتھ پٲٹھۍ سختی سۭتۍ آسن گُزٲرمٕتۍ 75 دۄہ حضرت زہرا؟ کوٗتاہ سخت آسہِ گُزرومُت؟ اگر أکِس اِنسانَس اَکھ لۄکٕٹ أڑِج چھِنہ پھٕٹان، أمِس کوٗتاہ دَگ آسان۔ أکِس أڑجہِ چھُنہ کینٛہہ زخم لگان، أمِس کوٗتاہ دَگ آسان۔ یہِ أڑجہِ ہٕنٛز دَگ چھِنہ، یہِ چھِ بَڑٕ سخت دَگ آسان۔ دَپان ایرانَس منٛز اوس اَکھ خطیب، سُہ اوس خطابت کران، سُہ اوس حضرت زہرا سٕنٛدۍ مُصیٖبت پَران، ووت اَتھ مُصیٖبتَس پٮ۪ٹھ، ییٚتٮ۪تھ حضرت زہرا پہلوِ مُبارکٕچ أڑجہِ پھٕٹرایہِ۔ لُکو کوٚر گِرِ۔ أمۍ خطیٖبن مۄکلٲو پنٕنۍ مجلس۔ اَمہِ پتہٕ کوٚرُن دُعا۔ مجلس منٛز آو تبرُک تہِ بٲگراونہٕ۔ مگر خطیٖب یُس ممبرس پٮ۪ٹھ اوس، یہِ چھُ ممبرٕ پٮ۪ٹھے وٕچھان، اکھ نفر چھُ وُنہِ تہِ زار زار ودان۔ یہِ چھُنہٕ ژھۄپہٕ گٮ۪وان کِہیٖنۍ۔ خطیٖب ووٚتھ ممبرٕ پٮ۪ٹھ تھوٚد، أمِس نفرس نِش گوٚو، دوٚپنس، مجلس آو مۄکلے، دُعا تہِ آو کوٚر، تبرُک آ چھُ بٲگراوان، ژٕ کوٚنہ چھُکھ نہٕ ژھۄپہٕ ہٮ۪وان؟ ژٕ کوٚنہ ژھۄپہٕ ہٮ۪وان؟ ژٕ کیٛازِ زار زار ودان؟ یہِ چھُس اورٕ دپان، دپان چھُس، آغا، آغا، بہٕ چھُس أڑجن ہُنٛد ڈاکٹر، بہٕ چھُس أڑجن ہُنٛد ڈاکٹر۔ مےٚ چھِ پَے، ییٚمہِ ساتہٕ أکِس اِنسانَس اَکہِ کِسہِ ہٕنٛز أڑِج پھٕٹہِ، أمِس کۭژاہ دَگ چھِ آسان۔ مگر بہٕ چھُس یِہوٚے سوٗنٛچِتھ وَدان، حضرت زہراہَس آسہٕ پہلوِ مُبارکٕچہِ تمام أڑجہِ پھٕچمَژٕ۔ تٔمۍ کِتھ پٲٹھۍ گُزور یہِ وقت؟ یہِ آس شاہ خاندان مولانا حضرت زہرا دَگ کران، سختی آسہِ گژھان۔ اجرکم علی اللہ، جزاک اللہ۔ حضرت زہرا کِتھ پٲٹھۍ گُزٲرۍ یِم دۄہ؟ بڑٕ سختی سان۔ ییٖژاہ سختی آسہِ ہا، ییٖتیٛاہ مُشکِلات آسہِ ہا، ییٚمہِ ساتہٕ وۄنۍ وۄتھان ٲس، گژھان ٲس پننِس باب سٕنٛدِ قبر پٮ۪ٹھ۔ اَکُے سہارٕ اوسُس نا، سُہ اوسُس باب سٕنٛز قبر، سُہ اوسُس پیغمبر سٕنٛز قبر۔ اَمہِ پیغمبر قبرِ ہٕنٛز میٚژ ٲس تُلان، اَتھ ٲس خوشبوٗ وٕچھان۔ پتہٕ ٲس دَپان، صبت علی مصائب لو انہا صبت علی الایام صرن لیالیا۔ اے بابا، چانہِ مرنہٕ پتہٕ پیٚیہِ مےٚ پٮ۪ٹھ تِتھۍ مُصیٖبت، اگرے یِم دۄہن پٮ۪ٹھ پیٚہن، پرٛزنوٕنٮ۪ن دۄہن پٮ۪ٹھ پیٚہن، تاریٖک راتن منٛز گژھان تبدیٖل۔ اے بابا، مےٚ گوٚو دُنیا سانہِ گۄپھِ۔ اے بابا، مےٚ گٔے تاریٖک یہِ دُنیا۔ وۄنۍ کِتھ پٲٹھۍ روزٕ زِندٕ؟ اے بابا، میٲنۍ دُنیا گٔے تاریٖک۔ توے حضرت زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ دُعا ٲس نا کران، سارنٕے خٲطرٕ ٲس دُعا کران، تۄہہِ یژھن والٮ۪ن خٲطرٕ، تۄہہِ چین خٲطرٕ تہِ ٲس دُعا کران، مگر اکھ دُعا ٲس پننہِ خٲطرٕ تہِ کران۔ پننہِ خٲطرٕ کیٛاہ ٲس دُعا کران؟ حسن تہٕ حسینن ٲس دپان، تُہۍ تُلۍتو پنٕنۍ اَتھٕ، بہٕ کرو دُعا، ہمساین خٲطرٕ دُعا، سارنٕے خٲطرٕ دُعا۔ پتہٕ ٲس اکھ دُعا پننہِ خٲطرٕ کران، اللہم عجل وفاتی سریعا، اے پروردگارا، میون موت واتناو جلدی، بہٕ چھَس نہٕ ہٮ۪کان اَتھ روٗزِتھ۔ سختی ٲس آمٕژ، ییٖژاہ سختی ٲس آمٕژ زِ حضرت زہرا سلام اللہ علیہا موتٕچ تمنا۔ کِتھ پٲٹھۍ گُزٲرۍ حضرت زہرا سلام اللہ علیہا؟ ییٚمہِ ساتہٕ وۄتھان ٲس، لبن ٲس تھپھ کٔرِتھ وۄتھان، 18 ؤرین ہٕنٛز مستوٗر، عصا ڈٔکِتھ ٲس پکان۔ کۭژاہ سختی آسہِ اَتھ زندگی منٛز۔ اس لیے اَتھ زندگی منٛز ٲس اَکٕے کٲم کران، وصیت آسہِ کران۔ حضرت امیر المومنینس کران وصیت، یا علی، غسلنی باللیل، کفنی باللیل، دفنی باللیل۔ اے علی، مےٚ کٔرۍزِ رٲتھ کیُتھ غسل۔ اے علی، مےٚ دیٖزِ پننیو اَتھو غسل۔ اے علی، مےٚ کٔرۍزِ رٲتھ کیُتھُے کفن۔ اے علی، مےٚ کٔرۍزِ رٲتھ کیُتھ انہِ گٔٹِس منٛز دفن، کٲنٛسہِ کٔرۍزِ نہٕ خبر۔ یِم سارے وصیت۔ حضرت علی علیہ الصلوۃ والسلام سارنٕے وصیتن پٮ۪ٹھ عمل کران۔ حضرت زہرا ییٚمہِ ساتہٕ ییٚمہِ دُنیا چھُ نیران، علی علیہ الصلوۃ والسلام چھُ غسل دِوان پانے۔ اسماء بنت عمیس دپان، میٲنۍ کٲم ٲس فقط آب ترٛاوٕنۍ، امیر المومنین اوس پانے غسل دِوان۔ غسل دِوان دِوان ٲس نہٕ پٮ۪وان بدن پھیرنٕچ نوبت کینٛہہ، تِکیٛازِ حضرت زہرا ٲس پنُن بدن پانے پھیرناوان۔ مگر غسل دِوان دِوان اکہِ لٹہِ حضرت علی علیہ الصلوۃ والسلام غسل ترٛاوان دیُن، بیٚہوان پتھر، بُتھ کران دیوارس کُن، زار زار ودان، بڑِ بڑِ ودان، بڑِ بڑِ۔ ییٚمہِ ساتہٕ حضرت علی علیہ الصلوۃ والسلام بیوٗٹھ بڑِ بڑِ ودنہِ، یوٗتاہ بڑِ اوس حضرت علی ودان، جناب زینب ٲس نیٚبرٕ کنٮ۪تھ۔ جناب زینب دپان، ییٚمہِ ساتہٕ أنٛدرٕ کنہِ آواز بوٗزٕم، بہٕ ژایَس اندر، مےٚ دوٚپمَس، بابا، ژٕ کیٛازِ بڑِ کرٛیکہٕ دِوان؟ بابا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ زار زار ودان؟ اسماء تہِ دپان، مےٚ ووٚن مولاہس، مولا، ژٕ کیٛازِ ودان؟ أتبکی بفقد زہرا، ژٕ چھُکھ حضرت زہرا سٕنٛدِس نیرنس پٮ۪ٹھ ودان؟ اورٕ چھُس مولا دپان، دپان چھُس، اسماء، بہٕ چھُس نہٕ حضرت زہرا سٕنٛدِس نیرنس پٮ۪ٹھ ودان کینٛہہ۔ حضرت زہران اوس نا یِم سٲری مُصیٖبت وٕچھمٕتۍ، مگر امیر المومنینس اوس نہٕ کِہیٖنۍ ہوومُت، کِہیٖنۍ اوسُس سُہ۔ دوٚپنس، بہٕ چھُس حضرت زہرا سٕنٛدِس صبرس پٮ۪ٹھ ودان۔ دوٚپنس، مےٚ نہ حض توٚر نہٕ فِکرِ صبرس پٮ۪ٹھ ودُن کیٛاہ گوٚو۔ دوٚپنس اورٕ امیر المومنینن، دوٚپنس، اے اسماء، از تام ما اوسنم کانٛہہ دۄکھ گوٚمُت؟ از تام ما اوسنم کانٛہہ زخم ہوومُت؟ از ییٚمہِ ساتہٕ غسل چھُس دِوان، از چھُس وٕچھان پہلوِ مبارک چھُ شکست سپدومُت۔ از چھُس وٕچھان أڈجہِ چھُ پھٕچمٕژ۔ از ییٚمہِ ساتہٕ غسل چھُس دِوان، از چھُس وٕچھان بازوِ مبارکن چھُ ورم کوٚرمُت۔ از ییٚمہِ ساتہٕ غسل چھُس دِوان، از چھُس وٕچھان ییٚمہِ ساتہٕ در و دیوارس درمیان ٲس آمٕژ، تَمہِ ساتہٕ اوسُس سیٖنے مُبارک تہِ زخمی گوٚمُت۔ مگر کوٗتاہ صبر کوٚرمُت حضرت زہرا، امیر المومنین نہٕ ہٮ۪کان حضرت زہرا سٕنٛدِس صبرس پٮ۪ٹھ صبر کٔرِتھ۔ زار زار ودان۔ مگر امیر المومنینس چھُ وصیت پوٗرٕ کرٕنۍ۔ غسل تہِ دیُتُن، کفن تہِ گوٚنٛڈُن، توبوٗتس منٛز تھٲوٕن، وۄنۍ چھُ یہِ توبوٗت دفن کرنہٕ خٲطرٕ نیُن۔ مگر تَمہِ برٛونٛہہ ووٚنُن پننٮ۪ن بچن، حسن تہٕ حسین، زینب تہٕ اُمہِ کلثومس، یہِ چھُنہ رسمِ دُنیا، بچن چھُ ٲخری، یِمن بچن یتیٖم آسن گٔمٕتۍ، یِمن بچن موج آسہِ مۄمٕژ، یِمن بچن چھُنہ یِوان وننہٕ، ؤلِو بچو ماجہِ ہُنٛد ٲخری دیٖدار کٔرِو، بُتھ وٕچھِو ماجہِ ہُنٛد۔ اس لیے امیر المومنین تہِ یِمن بچن دپان، بچو ؤلِو ماجہِ ہُنٛد بُتھ وٕچھِو۔ دپان بچہ ہسا آے اتھ کمرس منٛز، یتھ کمرس منٛز یہِ توبوٗت اوس آمُت تھاونہٕ، مگر برونٛہہ کُن چھُنہٕ کٕہٕنۍ پکان۔ امیر المومنین چھُ دپان، بچو پٔکِو برونٛہہ کُن، ماجہِ ہُنٛد دیٖدار کٔرِو نا، ٲخری لٹہِ چھُو نا بُتھ وٕچھُن، پٔکِو وۄنۍ برونٛہہ کُن۔ مگر کٕہٕنۍ چھُنہٕ کینٛہہ ونان۔ امام حسین چھُ مگر گویا سپدان۔ امام حسین چھُ ونان پننِس بابس امیر المومنینس، دپان چھُس، بابا، بہٕ کِتھ پٲٹھۍ گژھٕ ماجہِ نِش؟ ییٚمہِ ساتہٕ بہٕ ماجہِ نِش اوسُس گژھان، یہِ ٲسٕم نہ اَتھٕ داران، یہِ ٲسٕم نہ کۄچھِ منٛز رٹان۔ از چھا میٲنۍ موج ژھۄپہٕ کٔرِتھ بِہِتھ، بہٕ گژھٕ نہٕ تیٖتِس کالس ماجہِ نِش، ییٖتِس کالس نہٕ کۄچھِ منٛز مےٚ رٹن۔ امیر المومنین علیہ الصلوۃ والسلام پانے روایت کران، دپان، یُتھُے امام حسینن یہِ ووٚن، خدایہِ سُنٛد قسم، حضرت زہرا سٕنٛدِ کفنہٕ بنٛد کھُلے، بنٛدِ کفن کھُلے، حضرت زہرا کٔڑۍ دۄنوَے اَتھٕ۔ حضرت زہرا وَنان، اے حسین، ژٕ چھُکھا میٲنۍ مرثی پران؟ اے حسین، وَلا میانٮ۪ن اَتھن منٛز، اے حسین، وَلا مہ رَٹ اَتھ کۄچھِ منٛز۔ حضرت زہرا ما آسہِ امام حسینس یہِ تہِ ووٚنمُت، یہِ تہِ ما آسہِ ووٚنمُت، اے حسین، أزۍ یوت نہ آسے نہٕ اَتھٕ داران، پگاہ ییٚمہِ ساتہٕ کربلاہس منٛز گُرِ پٮ۪ٹھ تشریف اَنکھ، بہٕ واتَے کربلا، بہٕ رَٹَے تَتہِ تہِ اَتھن منٛز، بہٕ واتَے کربلا، بہٕ رَٹَے تَتہِ تہِ کۄچھِ منٛز، تِکیٛازِ گُزریومُت، اے حسین۔ مگر بوزناو فاطمہ زہرا، بہٕ کرس عرض دیدِ، ییٚلہِ ژےٚ امام حسینس نالہٕ موت کوٚرُتھ، امام حسینس اوسُے نہٕ کٕہٕنۍ زخم، امام حسینس اوسُے سر تہِ بحال، امام حسینس ٲسی کُلۍ تہِ بحال، مگر حال کیٛاہ اوس چون ییٚلہِ ژٕ کربلا ووتُکھ؟ ییٚلہِ امام حسینس بدنس کُن نظر ترٲوٕکھ، امام حسینس بدنس اوس نہٕ سرٕے، مگر پترٕ ماجہِ فاطمہ زہران کیٛاہ ووٚن؟ آ حسین میانیو، اَکٕے کتھا کرکھ نا دیدٕ لٲگی۔ کیٛاہ ووٚن فاطمہ زہران؟ یُس کورِ مولہٕ پترٕ مولہٕ یتھ مجلس منٛز چھِ، احترام کٔرِتھ فاطمہ زہرا۔ حسین میانیو ژٕ۔ وَن بیٚیہِ، وَن بیٚیہِ، بیٚیہِ وَن اَکہِ لَٹہِ، بیٚیہِ وَن، بیٚیہِ وَن۔ آ حسین میانیو ژٕ بس یِم زٕ بند۔ یہِ ووت ییٚلہِ فاطمہ زہرا، اے حسین میانہِ، ژےٚ ما چھُے اَکُے مقبرہ؟ بہٕ کوٚت کوٚت واتے؟ دَپان یِم آوازٕ، یِم آواز ییٚلہِ کربلاہس منٛز بُلند گٔے، ییٚلہِ اتھ بے گورٕ بدنس بے گورٕ کفن اوس، اتھ فاطمہ زہرا نرِ دارِ، اتہِ ما اوس سر؟ دوٚپنس، بہٕ کوٚت کوٚت گژھٕ؟ بہٕ گژھٕ ہا خوٗن سُنٛد گرٕ، بہٕ گژھٕ ہا شامس، بہٕ گژھٕ ہا تِمن کُلٮ۪ن وٲنہِ دِنہِ، یِمن چون سر اویزان تھوٚوُکھ۔ ییٚلہِ یِم آواز گٔے نا بُلند، یِم آواز کٔمۍ بوزٕ؟ یِم آوازٕ بوزٕ جناب زینب کبریٰ۔ یِتھ پٲٹھۍ ہوٚتَس بوزُن امیر المومنین سُنٛد ودُن، یِتھے پٲٹھۍ بوز کربلاہس منٛز جناب زینبن تہِ دٮ۪دِ ہُنٛد ودُن۔ دپان ییٚلہِ دٮ۪دِ ہُنٛد ودُن بوزُن، دوٚپنس، دٮ۪دِ یاے جنتہٕ منٛزٕ میٲنِس بٲے دۄکھس، مےٚ تھر رٹنہِ آیہِ ہم میٲنۍ دٮ۪دۍ۔ اے دٮ۪دی، ژےٚ چھے نا پتہ کوتاہ دُکھ پیٚیہِ مےٚ کربلاہس منٛز؟ اما دٮ۪دی، بہٕ کیٛاہ وَنے؟ بوزکھ نا میٲنۍ دٮ۪دی، وۄنۍ بہٕ۔ تھر پھٕٹرمٕژ چھم۔ یا ووت جناب زینبن، یا ووت جناب زینبن۔ یا علمدار اوس ڈولان، امام حسین اوس ڈولان، علی اکبر اوس ڈولان۔ ییٚتہِ کۭتیاہ جوان چھِ، أسۍ دِمو جناب زینبس بٲے دٲدِس تسلی۔ آ دٮ۪دی آیہِ وۄنۍ تھر پھٕٹرمٕژ چھم۔ آ دٮ۪دی اوس یِہوے۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا ابن رسول الله، صلى الله عليه وآله وسلم. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم صل على محمد وآل محمد. اللهم ربنا تقبل منا إنك أنت السميع العليم. اللهم أحينا حياة محمد وآل محمد. وأمتنا ممات محمد وآل محمد. اللهم فرق بيننا وبين محمد وآل محمد. اللهم ارزقنا معرفة محمد وآل محمد. اللهم ارزقنا مودة محمد وآل محمد. اللهم ارزقنا ولاية محمد وآل محمد. اللهم ارزقنا شفاعة محمد وآل محمد. اللهم ارزقنا زيارة محمد وآل محمد. اللهم ارزقنا زيارة حج بيتك الحرام. اللهم ارزقنا زيارة قبر النبي. اللهم ارزقنا زيارة قبور المعصومين. اللهم انصر الإسلام وأهله واخذل الكفر وأهله. اللهم انصر من نصر الدين. اللهم انصر من نصر المؤمنين. اللهم انصر من نصر المظلومين. اللهم اخذل من خذل الدين. اللهم اخذل من خذل المسلمين. اللهم اخذل من خذل جيوش المسلمين. اللهم اشف كل مريض ومريضة. اللهم اشف مرضى أبداننا. اللهم اشف مرضى قلوبنا. اللهم اشف مرضى صدورنا. لا تسلط علينا من لا يرحمنا. اللهم اقض حوائجنا. اللهم اقض حوائج الحاضرين. اللهم اقض حوائج السائلين. اللهم اقض حوائج المتوسلين. اللهم اقض حوائج من وصانا بدعاء. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. اللهم انصر وأيد قائدنا. اللهم انصر وأيد قائدنا الخامنئي. اللهم عجل فرج مولانا صاحب الزمان. ارواح حاضرین جمیع مومنین و مومنات، بالخصوص ارواح قریہ، ارواح صاحب نذر، ثواب الفاتحہ۔